فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال تبارك وتعالى: يا أيها الذين آمنوا اتقوا الله وقولوا مع الصادقين. وقال رسول الله صلى الله تعالى عليه وسلم: من أكل طيبا وعمل في سنة وأمن الناس بوائقه دخل الجنة. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. میں نے بزرگوں اور دوستو اسار نے انشاءاللہ پاکن حکم کرمت کہ تو گژھو پور پور اسلامس مز داخل یعنی ایمان ول بنے تمن چھو حکم کہ تو چھو پور پور اسلام کن حدودن مز داخل بعض اسلامک احکام اپنائی اور بعضن کریو انکار تے یا انکار نہ کیا تو اپنائی ہوک نہ کیا یہ چھنے اس حکم چلی اس مسلمان بنیو تم چھو حکم کہ پور پور یعنی ہر کانہ چیز پنی زندگی مز ان سری چھ الحمدللہ یسن تیز گژھو مکمل دیندار بنی یم تہ کلمہ پور لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تمس آسن تمہ سات یہ چاہت کہ بہ گوس مکمل ایمان وول تم تمس کی رکاوٹ آسن کی پنی اس روحانیت آسن سچ کمزور آسن گمت یم کے سبب یہ انسان مکمل دیندار چھ ہکن بنت کن نت کن اعتبار تمس کمی روزن البتہ حکم کیا چھ تو چھ مکمل دیندار بنن مکمل مین فرما برداری چھ اختیار امہ خاطر وی قرآن پاکن نی کی تم چیز یمو ذریعہ تہ آسان گژھ دیندار بنن واریاہ کی آیات ونک تم تہ یم مز تم نسخہ آئی بیان کرن کی یم سیت انسانس گژھ دیندار بنن سہل تہ سہل تہ آسان اکھ گو دیندار بنن بیاکھ گو یہ دینس پٹھ پکن سہل تہ آسان گژھن یم چھ زٕ چیز حضرت حکیم محمد اختر صاحب رحمۃ اللہ علیہ فرماون یم سات بہ پنس مرشد حضرت شاہ عبد الغنی پھول پوری علیہ رحمٰ نش گوس پتہ کر مے بیعت اکس عیدگاہس مز بونہ تل حضرت فرمان پانے مے سورے واقعہ یاد مے کتن کر بیعت یس مے بیعت کر حضرتن ست بیعت مکلو مے کرت بوس تتی بہت حضرت فرمان تمو کر مے کہ امتحانات گنت بیعت دوران برحال چھ بڑنی ترن فکر اس ترن کی تمو دب بوس بیعت کرن چھنا مریدس پڑھان الفاظ بوس بیعت کرنا بر بیعت کرن عبد الغنی پھول پوری سنس اتس پہ عبد الغنی حضرت فرمان گنڈک امتحان اس یہ تم ہوت پن ناؤ مے دب بہس کر بیعت حضرت شاہ حکیم حضرت شاہ عبد الغنی پھول پوری رحمۃ اللہ علیہ سن اتس پہ میون امہ سات الفاظ اخ امتحان اس یہ کہ ادبن ہیا پنس مرشد سن ناؤ کن کہین پت فرم بی تہ کرک امتحانات پت فرم یتھ بیعت مکمل گئی پت فرمو حکیم حکیم اختر صاحبس حکیم اختر حکیم اختر یوں تو یہ اللہ کا راستہ بہت مشکل ہے یوں تو یہ اللہ کا راستہ بہت مشکل ہے پتہ فرمائس اگر کسی اللہ والے کے ہاتھ میں ہاتھ آ گیا پھر مشکل ہی نہیں بلکہ آسان ہی نہیں بلکہ مزیدار بن جائے گا کیا فرمائس یوں تو یہ اللہ کا راستہ یہ معاشو سہل ہے خدا سن بات اچھو برحال قرآن پاک ون وَإِنَّهُ لَكَبِيرَةٌ إِلَّا عَلَى الْخَاشِعِينَ یہ واریاہ مشکل کام ہے اگر نماز ہن تذکر نماز بنت کل دین قرآن دا ونش مشکل مگر کمن خاطر مشکل اللہ علی الخاشعین یم خشوع خضوع کرنے والے ایسے فرمس حکیم اختر یوں تو یہ اللہ کا راستہ بہت مشکل ہے مگر اگر کسی اللہ والے کے ہاتھ میں ہاتھ آ گیا پھر آسان ہی نہیں بلکہ مزیدار بن جائے گا اس مسئلہ ہے ایون قرآن پاکن یا ایھا الذین آمنوا اتقوا اللہ اے ایمان والو تو کرو تقوی اختیار وکونوا مع الصادقین وقت کیا تقوی ہے واریہ وقت انسان کر پان ہمت تو بنی دیندار نماز لگہ پڑھن باقی ساروی یم معروفات تم اپنائے یعنی خدا سن احکامات مثبت انداز تم اپنائے نماز مثبت زکوٰۃ مثبت حج کرن مثبت کام یم کامہ کر یعنی ان حکم آو
اور کینژو کامو نش بچنک حکم تمو نش بچو تو یہ بن دین دار مگر کرن واریا مشکل انسان تنہا ہیک نہ تنہا ہیک نہ کرتھی پتہ کیا فنو قرآن پاک فنو تقوی کریو اختیار ہیک انسان تنہا انسان تہ ہیک تقوی اختیار کر مشکل چھ نہ ہیک کرت مگر چھ تمس واریا درد دے سر تلن دین پتن قرآن پاکن وہ تک فنو وکونو ما صادقین اگر تہ تقوی وول چھ بن اکوئی وہ چھ آسان سو گو تہ روزو اولیا ہن ست صادقین مطلب اولیا تُہ روزو تمن ست اگر تہ تمن ست جڑے و تہ کیا گژھو دینس پہ پکن گھر سہل تو وہ قرآن پاکن نسخو کن کہین نا بے شمار جائن وون حدیث پاکس من کل شعین معدین ہر کن چیز کان آنس پن کان یت سون نیران چاندی پن کان یت چاند سے پیٹرولس پن کان آن یت پیٹرول حاصل کرو کول کان ہر کن چیز پن پن کان آن یت چیز حاصل اس کان ور مس یعنی مادن حس مادن ممبا یہ آن آب نیران چشمو مز آوا سمجھ حس اتھے پہ ہر کن چیز کان آ چیز حاصل حاصل کرو فرمک تقواس یہ کان حضرت رسول پاک صلی اللہ علیہ وسلم فرمو تقواس یہ کان لکل شعین معدن ہر کن چیز کان اتھے پہ تقواس تہ کان فرمک تقوج کان کیا قلوب العارفین عارفین ہند دل اہند دلوں مجھ تقوا نیران اور اس انسان ان قریب روز سہ متقی تو پرہیزگار بزرگ اخ فرمان قریب جلتے ہوئے دل کے اپنا دل کر دے یہ آگ لگتی نہیں ہے لگائی جاتی خدا سن عشق تو محبت یہ نار یہ لگان پانے یہ جلے بلا دن آس خدا سن محبت آس حاصل کرم تمس قریب یل پن پان کر فرموک یہ آگ لگتی نہیں ہے بلکہ لگائی جاتی اس لیے ہنگ تو منگ یہ چیز حاصل گھن قرآن کور فرض اختیار یادین آمن کو یادین آمن تق اللہ اے ایمان والے تقوا کریو اختیار وہ کونو ما صادقین فرموک لازمن چھو تہ تقوا خاطر کیا کرن صادقین حضرت حکیم الامت حکیم اشرف علی صاحب تھانوی رحمۃ اللہ علیہ تمو لکھ کتاب انفاس عیسیٰ سہ افادات تہن تر مجھ حضرت سوال اخ قائم کران کہ متقی تو پرہیزگار کت پہ بنو فرمک متقی تو پرہیزگار اکوئی وت سہ گو صالحین صحبت اختیار صالحین صحبت اختیار کریں پتہ فرمو حضرتو یہ مسئلہ چھس نہ تقواہن لکھن کی کیا مفتی فتوا دن سہ دو اعتبار دن اخ دی مسئلہ اعتبار فتوا بیا دی تقوا اعتبار یعنی بہتر ہے ٹھیک یہ چیز مگر جائز یہ ہن تہ تو آو میون کر سمجھ حس جائز یہ مگر بہتر گو یہ کام کریں اور جائز حس یہ تک کم تہ کر مگر بہتر ہے حضرت فرم اخ گو تقوا اعتبار بیاں گو مسئلہ اعتبار فرم بس تقواہن یہ مسئلہ ونان کی کہ اہل اللہ صحبت یت زمانہ فرض کت زمانس من تر زمانس من حضرت فرم پنس دورس من یت زمانس من اہل اللہ صحبت فرض بہ قرار دن پتہ فرمان حضرت تھانوی علیہ الرحمٰن فاسی عیسیٰ مز بس نی تقواہنی مسئلہ ونان کی بس فتوانی مسئلہ ونان اس لیے کہ دینس پہ باقی روزن انسان سن اور دینچ بقا انسان سز صحبت اہل اللہ مزی منحصر یعنی صحبت اہل اللہ مز آو اولیا سے جڑیو سہ ہیک دین دار بنی امہ نش دور گوس اور تجربہ تہ پور دنیا یم آز علماء سے جڑت صالحین سے جڑت بزرگن سے جڑت تم بچت اور یم امہ نش دور تہ زندگی پی سارے یمن بچن نس علماء سے تعلقات پل دینس سے تعلقات کی کن تہ اعتبار کن تہ جن کس کن محنت سے جڑت تہ زندگی وشت یا یم جوان کن محنت سے جڑت تم اس لیے حضرت تمہ سات کہ بس فتوان مسئلہ یا تقوان ونان یہ مسئلہ بس فتوانی مسئلہ قرار دن اور تھی وچو بہرحال کم کلیل جوان بچت وجوہات کیا ضرور کن کن چیز سے دعوت تبلیغس سی وابستگی علماء سی وابستگی صالحین سی وابستگی یہ چیز تمہن دڑائت تو بہرحال اس ساری یسان کہ گھو مکمل دیندار دیندار بنے چھنا ساری یسان ایمان وول کتہ کہ بہ گھس خدا سن اعوذ باللہ نافرمان آن تو بہ گھس خدا سن باغی آن ہر کان بلکہ اگر شرابس تہ ونو کہ ثہ کیا سہ دپہ مولوی صاحب بس یسان نیک نیک بن وی بہرحال اس میں کمپنی اس میں یہ سا یہ وتھن بہن ان لکن سی تم ٹھیک اس لیے آج میں یمچ لت لج یمس وی بہت پوکس فلانی یارس ست تمہ لوگس بہت مصیبتس نت حس بہت یسان بہ گھس نیک یمس تہ گٹی ایسے گٹیم انسان استن سہ مسلمان استن کتا تو خراب کامہ ایسے کران تمس تہ اقل دلچ کیفیت پرسو سہ ون کہ بس یسان نیک نیک بن حضرت تھانوی علیہ الرحمٰن کتاب اخ تر مز ون تمو کہ بہ ہو تھی پہ یعنی دینس پہ پکن واریا مشکل گڈت ون مے دین ہر اخ جز ہیک انسان پنس زندگی من ات ہیکی نہ انت فن بہن تک سہ اخ نسخہ یم ذریعہ تھی تمام معروفات زندگی من یہ معروف خدا سند احکام تمام زندگی من بہن کی تم بنیادی تم چیز
کینٛہہ اصوٗل یِم حیثیت چھِ تھاوان شریعتس منٛز معروٗفاتو منٛز، تِم چیٖز کرو تُہۍ برونٛٹھ کَنہِ بیان، اگر تُہۍ تِمن پٮ۪ٹھ عمل کٔرِو انشاء اللہ باقٕے سارنٕے احکامن پٮ۪ٹھ عمل کرٕنۍ گژھِ سہل تہٕ یہِ کوٗتاہ رٕژ مسلہٕ چھُ، بہرحال سورُے مسلہٕ گژھِ حل. بیٚیہِ فرمووُکھ گۄنہو نِش سارنٕے نِش بچُن چھُ مُشکِل، اور بولو تۄہہِ تِم کینٛہہ اصوٗلی گۄناہ، اگر انسان تِمو اصوٗلی گۄنہو نِش بچو، یِم شریعت منٛز اصوٗلی حیثیت چھِ تھاوان، اگر انسان تِمو اصوٗلی گۄنہو نِش بچو أمِس گژھِ تمام گۄنہو نِش بچُن سہل تہٕ کہِ ییٚلہِ اِنسان بَڑیو گۄناہ نِش بَچو پَتہٕ چھُ لۄکٹیو گۄناہ نِش بَچُن گژھان سہل تہٕ تُہۍ آو مےٚ سَمجھ حظ. یُس اِنسان دَہ کویِنٹَل نَکھَس تُلہِ حظ تٔمِس چھُ مُشکِل اَکھ کویِنٹَل نَکھَس تُلُن ما چھُس حظ، ما چھُس مُشکِل. یُس اِنسان سَہَس سۭتۍ دَب کَرِ تٔمِس چھُنہٕ ہوٗنِس سۭتۍ تہٕ شالَس سۭتۍ دَب کَرُن مُشکِل. اِسلیے فَنان حضرت یِم کینٛہہ گۄناہ چھِ اور بیٚیہِ کینٛہہ نیکی چھِ، یِم نیکی چھِ شریعتَس منٛز اصوٗلی حیثیت تھاوان، اور یِم گۄناہ چھِ شریعتَس منٛز اصوٗلی حیثیت تھاوان، اگر اِنسان یِم نیکی پنٛنہِ زندگی منٛز اَنہِ أمِس گژھِ دیٖنَس پٮ۪ٹھ پَکُن سہل تہٕ معروٗفات تمام نیکی یِن اَسہِ زندگی منٛز، اور اگر یِمو اصوٗلی گۄنہو نِش بَچو تمام گۄناہ نیرَن اَسہِ زندگی منٛز. گۄڈنیُک چیٖز لیوٚکھ تَمہِ دۄہ حضرت تھانوی علیہ رحمہ، گۄڈنیُک چیٖز علم اور صحبت علما نیکیو منٛز، کیٛاہ لیوٚکھ حظ؟ علم اور صحبت علم حٲصِل کَرُن، چاہے سُہ کِتابو ذٔریعہٕ ٲسِن یا علماہَن ہٕنٛدۍ صحبت ذٔریعہٕ، یِم دۄشوَے چیٖز کٔر حضرت تھانویو اصوٗلی حیثیت قرار حظ. دوٚپُکھ شریعتَس منٛز چھُ اصوٗلی حیثیت تھاوُن گۄڈنیُک چیٖز علم تہٕ بیٚیہِ صحبت علما، کیٛازِ ییٚلہِ عمل اِنسانَس چھِ تیٚلہِ گژھان فرض ییٚلہِ أمِس گۄڈٕ علم آسہِ، تۄہہِ آو سَمٕجھ کَتھ حظ. عمل چھُنہٕ توٚتانۍ فرض کینٛہہ یوٚتانۍ نہٕ علم أمِس آسہِ. اِسلیے چھِ شریعتَن گۄڈنٮ۪تھ اِنسانَس ڈیٖل دِژمٕژ کٔژَن ؤرِیَن، یوٚتانۍ نہٕ یہِ بالغ گژھِ. زیادٕ کھۄتہٕ زیادٕ چھُ مَرٕد گژھان بالغ 15 وُہُر، 15 وُہُر اَپور چھُ تٔمِس سَمجھان پانَے شریعت سُہ ہَسا گوٚو. اگر نہٕ تٔمِس کانٛہہ علامت بلوٗغت ظٲہِر گٔے کینٛہہ، چھِنا واریاہ چیٖز احتِلام گوٚژھ بدل بدل کانٛہہ چیٖز، بہرحال تِم چیٖز اگر أمِس ظٲہِر گٔے تیٚلہِ گژھِ 15 وُہُر برونٛٹھ تہِ ہیٚکہِ بالغ گٔژھِتھ. اگر أمِس یِم چیٖز ظٲہِر گٔے نہٕ کینٛہہ وۄنۍ ووت یہِ 15 وُہُر أمِس شریعت دَپان سُہ ہَسا گوٚکھ، یعنی زیادٕ کھۄتہٕ زیادٕ چھِ أمِس ڈیٖل دِوان شریعت کٔژَن دۄہَن تامَتھ، 15 ؤرِیَن تام چھَس ڈیٖل دِوان، کیٛازِ اوٚتانۍ ما چھِ أمِس کانٛہہ عمل فرض حظ، نہ نٮ۪ماز پَرٕنۍ فرض، نہ زکات دِنۍ فرض، نہ حج کَرُن فرض، نہ کٕہٕنۍ چیٖزٕے چھُنہٕ أمِس. یہِ چھُ رُفی القلمان فلاسِن المرُ حتہ یبلُغا، حضرت فرمو رسول پاک صلی اللہ علیہ وسلم، ترٛےٚ اِنسان چھِ مرفوع القلم، تِمن چھُنہٕ گۄناہ یِوان لیکھنہٕ، تَمہِ منٛز گوٚو گۄڈنیُک اَکھ سُہ اِنسان یُس نہٕ وٕنہِ بالغ گوٚو، سُہ چھُ توٚتام مرفوع القلم، أمِس یی نہٕ لیکھنَے کینٛہہ، نہ چھِ أمِس کانٛہہ خطابٕے شریعتُک. تُہۍ چھِو حظ میٛٲنۍ کَتھ سَمجھ یِوان؟ اگر یہِ نٮ۪ماز پَرِ نہٕ کینٛہہ أمِس چھُنہٕ گۄناہ کینٛہہ، زکات اگر مالدارَس أمِس چھُنہٕ فرضٕے، اگر یہِ مالدار تہِ اوس حج چھُنہٕ أمِس فرض کوٚتامَتھ، بَچہِ ہیٚکہِ نہ اِنسان ہیٚکہِ نہ مالدار ٲسِتھ بَچپَنَس منٛزٕے حظ، 5 وُہُر 7 وُہُر بَچہِ تہِ ہیٚکہِ مالدار، کٲنٛسہِ آو دِتُس کٲنٛسہِ ہدیہِ أمِس آیہِ گژھن 10 کَرورَن منٛز تہِ ہیٚکہِ یہِ بٔنِتھ مالدار، ہیٚکہِ نہ بٔنِتھ حظ. مگر أکِس اِنسانَس اگر حجَس بَقدرٕ پونٛسہٕ ٲسۍ بالغ گٔژھِتھ تٔمِس کیٛاہ چھُ کَرُن؟ حج چھُس فرض کَرُن، اگر نہٕ وۄنۍ کوٚرُن اگر تاخیٖر کٔرٕن گۄناہ گار گژھیٛا کِہیٖنۍ نہٕ. ییٚمِس چھِ کَرور بٔدی پونٛسہٕ أمِس نابالغ بَچَس، اگر نہٕ یہِ حج کَرِ أمِس چھا گۄناہ؟ اگر وۄنۍ أمۍ کوٚر، اگر وۄنۍ أمۍ کوٚم فرض حج وَسہِ ہا نَکھٕ، أمِس وَسہِ نہٕ فرض حج نَکھٕ. أمِس چھِ شریعت دَپان اگر ژٕ وۄنۍ نابالغ کِس حالتَس منٛز حج کوٚرُتھ پَتہٕ گژھکھ ژٕ بالغ، پَتہٕ اوسُکھ بالغ گٔژھِتھ ژٕ بیٚیہِ مالدار، ژےٚ چھُے نوٚو حج کَرُن فرض، کیٛازِ اَتھ دوران چھُنہٕ أمِس شریعتُک وٕنہِ خطاب، وٕنہِ چھَنہٕ مےٚ نٮ۪ماز فرضٕے اَثر نٮ۪ماز حظ، بہٕ ما ہیٚکہِ پٔرتھٕے، اگر وۄنۍ اَثر نٮ۪ماز تھاوو پٔرِتھ مےٚ وَسہِ ہا نَکھٕ، ما وَسہِ ہا منٛز. یِتھَے پٲٹھۍ أمِس کَر گژھِ حج فرض؟ بالغ گٔژھِتھ ییٚلہِ مالدار آسہِ، یہِ چھُ مالدار مگر کَمہِ ساتہٕ چھُ نابالغِس حالتَس منٛز، اِسلیے اگر وۄنۍ کوٚر أمۍ یہِ گٔے تِژھٕے، وٕنہِ چھُنہٕ حجُک أمِس زمان ووتمُت، اِسلیے چھِ أمِس نوٚو، یعنی معلوٗم سپدیو شریعت چھِنہٕ أمِس وٕنہِ کُنی قٕسمُک بور ترٛاوان، کیٛازِ چھَس نہٕ ترٛاوان نابالغ گژھِ حظ، کیٛازِ چھَس نہٕ بور ترٛاوان حظ؟ شریعت دَپان أمِس ہیٚکہِ نہٕ وٕنہِ پاے لٔگِتھ کینٛہہ نٮ۪ماز کِتھ پٲٹھۍ چھِ پَرٕنۍ، حج کِتھ پٲٹھۍ چھُ کَرُن، فَلٲنی چیٖز دیٖن کیٛاہ گوٚو تہٕ گۄناہ کیٛاہ گٔے تہٕ نیکی کیٛاہ، أمِس چھَنہٕ وٕنہِ پَیی. اِسلیے پٔرِنۍ، یہِ چھُ أمِس تعلیٖم ہِنٛدۍ دور، أمِس چھِ تعلیٖم ہوٚتی پٮ۪ٹھ بَچپَن پٮ۪ٹھٕے لاگٕنۍ دِنۍ حظ. کوٚتام بالغ أکِس حالَس منٛز گوٚژھ تَمام شریعتٕکۍ تَمام اصوٗل آسٕنۍ پٔرمٕتۍ حظ، گۄناہ کیٛاہ گوٚو تہٕ نیکی، خۄداے سٕنٛز رضا کٕمَن چیٖزو سۭتۍ میلہِ مےٚ اور خۄداے سٕنٛز ناراضگی کٕمو چیٖزو سۭتۍ میلہِ مےٚ. أمۍ گژھِ بالغ گژھنہٕ برونٛٹھ برونٛٹھٕے آسٕنۍ یہِ سورُے چیٖز، وۄنۍ یُتھُے یہِ نٮ۪ماز پَرِ أمِس گژھِ نٮ۪ماز ہُنٛد علم آسُن برونٛٹھٕے، نٮ۪ماز کَر گژھِ فرض؟ 15 پَتہٕ، بالغ گژھُن پَتہٕ، مگر أمِس چھُ شریعت وَنان اَمہِ برونٛٹھٕے ژٕ گوٚژھُکھ نٮ۪مازِ ہُنٛد علم تھاوُن حٲصِل، یُتھُے نٮ۪ماز گژھِ ژےٚ فرض تَمہِ برونٛٹھٕے گوٚژھُے ژےٚ نٮ۪ماز ہُنٛد علم آسُن، اگر نہٕ نٮ۪مازِ ہُنٛد علم آسہِ تیٚلہِ چٲنۍ نٮ۪مازٕے وَسہِ نَکھٕ، علمہٕ وَرٲے ما ہیٚکہِ پٔرِتھ سیوٚد حظ. وٕچھ نٮ۪مازِ منٛز چھِ قرات کَرٕنۍ، نٮ۪مازِ ہِنٛدۍ فرٲیض گژھِ اِنسانَس معلوٗم آسٕنۍ، نٮ۪مازِ منٛز چھِ طہارت حٲصِل کَرٕنۍ شرطہٕ،
أمس گژھن گۄڈٕ تہارتٕکۍ مسٲیِل معلوٗم آسٕنۍ، قرآنہِ پاک اوس أمِس صحیح تصحیٖح ہن آسان، ییٚلہِ أمِس یِم سٲری چیٖز حٲصِل آسن اَدٕ ہیٚکہِ وۄنۍ یہِ نٮ۪ماز. اگر وۄنۍ أمِس وٕنہِ قرآن پاک درُستہٕ چھُنہٕ کینٛہہ، أمِس نٮ۪مازِ ہِنٛدۍ مسٲیِل چھِنہٕ حٲصِل کینٛہہ، أمۍ تہارتٕکۍ مسٲیِل چھِنہٕ پٔرمٕتۍ کینٛہہ، بالغ گوٚو نٮ۪ماز گٔیَس فرض، أمۍ لوگ اللہ اکبر کَرُن، یہِ کیٛاہ پَرِ؟ أمِس چھِنہ تِلاوت کَرٕنۍ، أمِس چھُنہٕ پوٚرمُت یہِ قرآن، یہِ کیٛاہ پَرِ؟ نٮ۪ماز آیہِ سا حظ، یا پوٚرُن قرآن مگر ٹوٹا پھٕٹا قرآن پوٚرُن، نٮ۪ماز یی سا حظ. تہارتٕکۍ مسٲیِل چھِنہٕ أمِس پَے، أمِس چھَنہٕ پَیی تہارت کَمہِ سۭتۍ چھِ گژھان حٲصِل، أمِس چھِ کٔرمٕژ تہارت مگر کٲمِل تہارت نہٕ، أمِس یِیا نٮ۪ماز حظ؟ أمِس یی نہٕ نٮ۪ماز. معلوٗم سَپدیو گۄڈٕ چھِ شریعت ڈیٖل دِوان کَمہِ موٗجوٗب؟ علم حٲصِل کَرُن. أسۍ وَنو گۄڈنیُک چیٖز شریعتُک سُہ گوٚو علم حٲصِل کَرُن شریعتُک. خۄداے کَتھ منٛز چھُ رٲز، خۄداے کَتھ منٛز چھُ نارٕض، نیکی کیٛاہ گوٚو تہٕ گۄناہ گۄڈنیُک علم. یہِ علم ٲسِو کِتابو ذٔریعہٕ، یہِ علم ٲسِن بدل کُنہِ چیٖز ذٔریعہٕ، یا ٲسِن صحبت علما ذٔریعہٕ، یِم دۄشوَے چیٖز. مگر اگر اَکھ اِنسان کِتابو سۭتۍ علم حٲصِل کَرِ، أمِس چھُ ضروٗری توتہِ صحبت علما حٲصِل، اَمہِ وَرٲے چَلی نہٕ أمِس، اَمہِ وَرٲے چَلیس نہٕ، کیٛازِ اَکھ گوٚو علم، بیٛاکھ گوٚو صحبت، یِم دۄشوَے چیٖز چھِ الگ الگ زٕ چیٖز. یِتھ پٲٹھۍ اَکھ گٔے کِتاب اللہ، بیٛاکھ گوٚو رِجال اللہ. اللہ پاکَن کَرے یَتھ دُنیاہَس منٛز کِتابہٕ نٲزِل، واریاہ زیادٕ کِتاب کَرٮ۪کھ نٲزِل، ژور کِتابہٕ چھِ مشہوٗر، تورات، زبور، اِنجیٖل تہٕ قرآنہِ مُقدس، اور اَمہِ وَرٲے تہِ آیہِ کینٛہہ صحیٖف نٲزِل کَرنہٕ. مُفسریٖن فرما اَکھ ہَتھ تہٕ ژور صحیٖف آیہِ یَتھ دُنیاہَس منٛز نٲزِل، یعنی اَکھ ہَتھ ژور کِتاب یِم لۄکچہِ لۄکچہِ آسہٕ، تِم تہِ آسہٕ آسمٲنی کِتاب، اور بیٚیہِ آیہِ بَجہِ ژور کِتاب نٲزِل. مگر یِمَن سارنٕے کِتابَن سۭتۍ، چاہے سۄ لۄکٕٹ کِتاب ٲسِن یا بٔڑ کِتاب ٲسِن، اَتھ کِتابہِ سۭتۍ آو رِجال تہِ، یعنی اَکھ گٔے کِتاب اللہ، بیٛاکھ گٔے رِجال اللہ. کِتاب اللہ گوٚو یِم کِتاب آسہٕ تورات، زبوٗر، اَتھ سۭتۍ اوس رِجال اللہ تہِ، تِم رِجال گٔے خۄداے سٕنٛدۍ فرِشتہٕ، تِم تہِ آیہِ. خٲلی کِتابٕے یوت نہٕ کینٛہہ، اِنسانو رٔٹِو یہِ گٔے کِتاب تہٕ پٔرِو، اہلِ عربَن آوا قرآنہِ پاکٕے یوت ادا کَرنہٕ؟ نہ، یا یَتھ اُمَتَس تِمَن آو نہٕ وَنہٕ یہِ گوٚو قرآن تہٕ رٔٹِو پٔرِو، یِتھ پٲٹھۍ چھُ سورُے لیٚکھِتھ، نٮ۪ماز وغیرہ سورُے چھُ لیٚکھِتھ، لٲگِو عمل کَرٕنۍ. نہ نہ، اَتھ سۭتۍ آو سوزنہٕ حضرت رسول اکرم، بٔلکہِ گۄڈٕ آو نبی سوزنہٕ اَدایہِ. معلوٗم سَپدیو اَکھ گوٚو علم تہٕ بیٛاکھ گوٚو صحبت، یِم دۄشوَے چیٖز چھِ الگ الگ. اگر اَکھ اِنسان کِتابہِ پٮ۪ٹھ علم حٲصِل کَرِ مگر علماہَن پِرٛژھِتھ، پانَے نہٕ، تۄہہِ آو میٛٲنۍ کَتھ سَمٕجھ حظ، پانَے ہیٚکہِ نہٕ یہِ کٔرِتھ، نَتہٕ یِتھَے پٲٹھۍ سُہ اَکھ اوس رِوایتَن منٛز چھُ مُسلِم ترمذی شریٖفَس منٛز چھِ رِوایت، نبی پاک علیہ السلام فرمٲو یُس اِنسان فرض نٮ۪ماز پَرِ فَل یُخفِف، سُہ آسہِ ہلکہٕ پَران نٮ۪ماز، کیٛاہ پَرنایہِ؟ فرض نٮ۪ماز. نفرَن منٛز چھُ اِجازت، یہِ پٔرۍتَن دَہَن گٲنٛٹَن اَکٲے رقٕژ حظ، أمِس چھُنہٕ تَتہِ پابنٛدی. مگر فرض نٮ۪مازَن منٛز چھُ أمِس کیٛاہ آمٕژ حُکُم کَرنہٕ؟ کہِ تخفیٖف سان پَرنٲیزِ نٮ۪ماز، ہلکہٕ نٮ۪ماز پَرنٲیزِ، زیادٕ بوج گوٚژھ نہٕ گژھُن لُکَن عوامَس. اَتھ منٛز چھُ واریاہ آسان، رِوایتَن منٛز چھُ فرمُت رسول اکرم صلی اللہ علیہ وسلمو، مےٚ چھُ کُنہِ ساتہٕ تَمنا گژھِ یُتھُے بہٕ نٮ۪ماز چھُ شروٗع کَران، مےٚ چھُ تَمنا گژھان بہٕ پَرا زیٖٹھ پَہَم نٮ۪مازہ، پٔتۍ کِنۍ چھُم پَتہٕ بَچہِ سٕنٛز آواز بوزان، یا مَستوٗرات چھُس پٔتۍ کِنۍ چھِ مَستوٗرات بِہِتھ، بَچہِ چھِم بِہِتھ، یا کینٛہہ بُڑٕ حضرات چھِم بِہِتھ، یِم نہٕ ہیٚکن دٔرِتھ، یِمَن کینٛہہ مشغوٗلیت آسہِ، بہٕ چھُس پَنٕنۍ نٮ۪ماز مُختصر. اور صحابہ فرماوان اَسہِ وٕچھ ساروی کھۄتہٕ ہلکہٕ نٮ۪ماز پَرناوان حضرت رسول اکرم صلی اللہ علیہ وسلم. عبداللہ ابن مسعود سوٗزُکھ أکِس قومَس منٛز، دوٚپُس نیر سا کَر فلٲنی جایہِ ژےٚ اِمامت. حضرت عبداللہ ابن مسعود یُتھُے گوٚو، تٔمۍ لوگ سورہ بقرہ پَرُن فجر نٮ۪مازِ منٛز، یُتھُے طویٖل طویٖل گوٚو، اَکھ نفر آو ژٔلتھٕے نٮ۪ماز ژٔٹِتھ، سُہ آو رسول اکرم صلی اللہ علیہ وسلم، عرض کوٚرُن یا رسول صلی اللہ علیہ وسلم، تٔمۍ حظ تُل فِتنہٕ تَتہِ، فِتنہٕ مطلب گوٚو تٔمۍ حظ ژھٕنۍ تَتہِ، سُہ یی نہٕ اَسہِ جماعت آسان نٮ۪ماز پَرنہٕ، تَتھ منٛز چھُ ضعیٖف کَمزور لُکھ چھِ آسان، سُہ حظ چھُ زیٖٹھ نٮ۪مازا پَران. تہٕ آو حضرت عبداللہ ابن مسعود رضی اللہ عنہ، حضرت معاذ رضی اللہ تعالیٰ ذہن منٛز، یُتھُے وٲتۍ فرمَس افتانُن انتیا معاذ، فرمَس فِتنہٕ کَرِ برپا معاذ، اوس نٮ۪ماز آسہٕ مُختصر پَرناوان. البتہ اَکھ گٔے سٲنۍ مُختصر کٲشِر ہٕنٛز، اِن آتَے تہٕ بیٚیہِ پٔرۍ زِ کُلو اللہ، چھِنا وَنان أمِس حظ، أسۍ چھِ اِمامَس منٛز وَنان جلدی، مولوی صٲب جلدی کٔرۍزِ، اَمیُک مطلب گوٚو اِن آتَے نہٕ تہٕ کُلو اللہ لَگٲیزِہَس، یہِ چھُنہٕ مطلب کینٛہہ. سۄ گٔے نبی پاک علیہ السلامَس چھِ نٮ۪ماز پَرنٲومٕژ، صاحب فرمان ساروی کھۄتہٕ ہلکہٕ ٲسۍ پَرناوان نبی پاک علیہ الصلوۃ والسلام. اِسلیے چھُ حدیٖث پاکَن منٛز کہِ کۄس قرات ٲسۍ کَران نبی پاک علیہ السلام کَتھ نٮ۪مازِ منٛز حظ، فجرَس منٛز کۄس قرات کٔرٕکھ، ظہرَس منٛز کۄس قرات کٔرٕکھ، عصرَس منٛز، عشاءَس منٛز، مغربَس منٛز کۄس، یَتھ وَنان چھِ یِمَن چھِ واریاہَن اَسہِ پَے، تِوالے مُفصل، کِسارے مُفصل، ہاں، یِم سٲری قرات چھِ. تہٕ کَم سے کَم گژھن ٲٹھ یا نَو یا دَہ مِنَٹ زیادٕ کھۄتہٕ زیادٕ فجر نٮ۪ماز، یہِ نہٕ کینٛہہ کہِ ترٛیٚیہِ مِنَٹ دِمو یا ژورَے مِنَٹ، نہ، تیوٗت تہِ چھُنہٕ کَرُن. اگر زیادَے پَہَم کَمزور آسن، اِمام صٲبَس چھُ پاے آسان کہِ مےٚ کٕم لُکھ چھِ، اگر جوان چھِ ہیٚکہِ دَہَن بَہَن مِنٹَن تام تہِ پَرنٲیِتھ، اگر أمِس کَمزور ضعیٖف چھِ، أمِس چھِ پَیی کہِ بہٕ ہٮ۪کہٕ ٲٹھو تہٕ شیٚیو مِنٹو ہیوٚر ہٮ۪کہٕ نہٕ بہٕ کھٔسِتھ، کَمٕے پَرنٲیِتھ. تۄہہِ آو میون کَتھ سَمٕجھ حظ، ہُم تہِ گژھن نہ خوشوٗ خوشوٗ سان نٮ۪ماز، ظہر نٮ۪ماز تہِ یی پانٛژھ سَتھ ٲٹھ مِنَٹ، یعنی قرات پَرِ مگر سُنت، یہِ نہٕ کینٛہہ سون أسۍ لَگاوَس دوٚپَس نہ ترٛیٚن مِنٹَن منٛز ژھٕن سورُے مۄکلٲیِتھ ژٕ. مگر آو تہٕ میٛٲنۍ کَتھ سَمٕجھ حظ، اَکھ گوٚو علم، بیٛاکھ گوٚو صحبت.
بہ حس عرض کران کہ نبی علیہ الصلوۃ والسلام آئے اخ کتاب دھت تو بی آئے پنی زندگی ہیت تہ اس لیے آو منہاؤن بہ روایتس متعلق ونان کہ پور تم پانی کتاب روایتن مز کیا نبی پاک علیہ الصلوۃ والسلام اس واریہ زیادہ تخفیف سان نماز پڑھن فل یخفف ترجمہ گسن ہلکی کیا گس حض ہلکی ات اس گون پرنٹ والس غلط کیا اس گومت حس تمس لوکھن ہلکی بدل ہلکے کیا پڑھو تمس گو غلط لفظ یخفف ات گس ترجم یعنی ہلکی مطلب گو مختصر نماز مختصر نماز اک دہ امام صاحب کھت یہ پانے پڑھن وول یعنی ام کھت تھی نماز مز گرائے یہ دس مختدی دس ٹھیک ہے شکر گرائے دس آج تو اس دن کہ کیا گو یہ چلے جس پر آنس گرائے گور دن دس نا حدیث مجھ نبی پاک علیہ الصلوۃ والسلام ہلکے نماز پڑھن کیس پڑھن اسے کت لکھت بن دن حدیث مجھ یہ نا اس آج طبقہ شدرمت اس کیا کرو دس خدا سن بند اتنی واقع لکھت یہ تیس نا بچے سانی ہی مختدی حض دس ہلکے پہ گئی تمہس عالم بہت خدا سن بند یہ ہلکے کی پہ لکھت یہ خفیف ات گھس ترجم اس پرنٹ والس گوت غلط ثے کت صحیح نماز مز گرائے لاگنے دن یہ بہرحال یوتھان انسان علما پریس بہ کس کتاب پڑھ پانے لاگہ پہ بہرحال پہ بچور یہ راہ راست نش ہٹن حس کی یہ پنی زندگی علمس پتہ لگمس حسن اکوئی حدیث آن کی اکوئی آیت کی تمام حدیث ذخیر آن نظر بروٹ کنو کتابن کتاب آسمس پہ حدیث پڑھو دپو نا یہ مسلہ لگاو پانے فتوا ہم اکوئی حدیث پوڑمت ہم ہت بدی حدیث ات مسلس متعلق اس لیے تم سن مسلہ آ مستند کن چون آس تو ونکس سمجھ حس حدیث منچ کہ تھی اگر مشورہ اچھے پریسن تھی ازو بڑن پریسن کمن اکابرن ازو پریسن یہ بڑ آن وجوہات کیا تمہ زندگی ہند اونچ نیچ آن وچم تموہ زندگی ہز اگر تم اگر تم عالم آن یعنی امی علم مثلاً کھانا دکاندار تمہ بچار یہ کیا ون ایم بی اے کورمت کی یہ کر تمہ بچار کورمت مگر سہ دکاندار بیاہ آو نوئی اور تاز ایم بی اے کر تمہس پرسو مشورہ کہ ہمس دکاندارس پرسو دکاندار پرسن ہم پوڑ مگر تمہ تجرب ہمس تجرب ام چیز اتھے پہ علما تجربہ آن علم حس تو آؤ میون کت سمجھ حال یہ مسلہ حس تو بہرحال گوڈنک چیز کیا فرمو علم اور صحبت علما دوم چیز فرمو پنجگانہ نماز ہن پابندی پنجگانہ نماز ہن پابندی پنجگانہ نماز ہن پابندی پابندی یہ نا پڑھنے پابندی سان یس نماز یم سات تمہیں سات ادا کریں یہ تیسا عظیم و شان عبادت حضرت تھانوی علیہ رحمٰ اکس کتاب مز لکھ فرمو یہ سا گئی اساس العبادت کیا گئی اساس العبادت گئی نماز عبادتن ہن بنیاد اس لیے کہ یہ باقی عبادت عبادت زر قسم آ گئی بل واسطہ بیا گئی بلا واسطہ یعنی آ گئی ڈائریکٹ عبادت بیا گئی کن ذریعہ بنے یہ عبادت تو آؤ مین کا سمجھ حس یس نماز یت متعلق علماء فرماون کہ یہ سا بل واسطہ عبادت یہ باقی عبادت تم بلا واسطہ تسم بلا واسطہ یہ بل غلط حس گولٹ یہ نماز یہ بلا واسطہ یہ باقی تم بل واسطہ نماز بل واسطہ عبادت بلا واسطہ ہم گئی بل واسطہ حضرت تھانوی علیہ رحمہ فرمو کہ یہ ساری عبادت مز بنیادی عبادت وجوہات کیا علماء کرام عبادت ڈفنیشن کران تعریف کر عبادت عبادت گو بند سز پنی عاجزی خدا برہ ظاہر کریں یعنی گایتِ تزلزل گایتِ عاجزی یعنی انتہا کری عاجزی مز گایت درچک ذلیل گھ خدا صاحب بروٹ کن حس یہ کت مزہ نماز مز یعنی انسان نماز پڑھا تمہ سات بے انتہا پنی عاجزی خدا بروٹ کن یہ ظاہر کران اس پہ روزن یہ کیا حس اکان افسر مروز افسرس بروٹ کن اس پہ کھڑا حس یہ گو یل بڑس بروٹ کن انسان ادب سان کھڑا ام مطلب گو پن پان لکٹ سمجھن بتمس بروٹ کن پہ رکو کرن یہ کیا یہ گو جکن تمس بروٹ کن یہ پنی عاجزی پنی مسکنت بڑس بروٹ کن ظاہر کریں پہ گو سجدہ کرن یہ گو سور عزت ڈیک بروٹ کن جکاون حس یہ ات پھہلانس کا انسان منچن بیس بروٹ کن چھنا بس نظ بہ گس ذلیل حس واریہ پھاقہ دن مگر کن پن ات پھہلان بیا گو کنس بروٹ کن ات نا پن عزت پیشانی ٹکاوی حس ام مطلب گو یہ بے انتہا ذلیل گھن پنس ربس بروٹ کن حس اور عبادت تہ گئی سی عبادت ونان یت مز انسان بے انتہا ذلیل گھس پنس ربس بروٹ کن گایتی تزلزل انتہائی عاجزی ہے پنس ربس بروٹ کن یہ خالی نماز مز باقی عبادتن مز ہی نہیں حس کت حس یہ ڈفنیشن فٹ گھن کت مز نماز مز باقی عبادتن مز روز یہ کیا عبادت مگر یہ بل واسطہ عبادت وجوہات کیا فاق روزن فاق روزن کان عاجزی کی کھن چون عاجزی
تۄہہِ آو میٛٲنۍ کَتھ سَمٕجھ حظ؟ اِنسان چھُ محتاج کھٮ۪ن چٮ۪نُک، ییٚلہِ بے نیاز گژھِ یہِ چھِ آزی کِنہٕ یہِ چھُ فخر؟ تۄہہِ آو میون سَمٕجھ یہِ چھُ خۄداے سُنٛد صِفت کُس نہ کھیوٚن؟ اللہ پاک ما چھُ اَمیُک محتاج حظ؟ اِس لیے اِنسان تہِ چھُ غنی تہِ بے نیاز گژھان کَمہِ نِش؟ کھٮ۪ن چٮ۪ن نِش. روزٕ کَتھ چھِ وَنان حظ؟ صُبحے سادی پٮ۪ٹھ برابر غروٗب آفتابَس نِش، ترٛیو چیٖزو نِش بَچُن، کھٮ۪ن چٮ۪ن نِش تہٕ بیٚیہِ جِمع نِش. یِمو ترٛیو چیٖزو نِش بَچو تہٕ بَنیو یہِ عبادت یہِ حظ، أتھۍ چھِ وَنان روزٕ. وۄنۍ چھےٚ یہِ بے نیٲزی کِنہٕ یہِ چھِ آزی؟ اور بے نیٲزی منٛز چھَنہٕ آزی آسان کینٛہہ، تَتہِ چھُ فخر آسان. تۄہہِ آوا سَمٕجھ حظ؟ یِم روزٕ گژھن نہٕ عبادت آسنہٕ کینٛہہ. اَصلی یۄس ڈِفنِشَن چھِ عبادت، سۄ چھَنہٕ اَتھ پٮ۪ٹھ فِٹ گژھان. وۄنۍ کیٛازِ چھِ عبادت؟ اللہ پاک چھُ حُکُم دِوان، اے ایمان والیو تُہۍ کیٛاہ کٔرِو؟ روزٕ تھٲیِو تُہۍ. وۄنۍ بَنے عبادت، مگر کَمہِ؟ خۄداے سُنٛد حُکمہٕ ذٔریعہٕ بَنے عبادت، نَتہٕ بے نیاز گژھُن چھَنہٕ کانٛہہ عبادت، کھیوٚن چیوٚن ترٛاوُن چھَنہٕ کانٛہہ عبادت. اور دوٚیِم چیٖز، زکات دِنۍ. زکات دِنَس منٛز کیٛاہ چھُ آسان؟ مال کَرُن خرٕچ تہِ دِوان باقٕیَن غریٖبَن تہٕ مِسکیٖن. یہِ کٔمۍ سٕنٛز شان چھِ؟ یہِ چھُ رۄب سٕنٛز شان حظ. اللہ پاک چھُنا غنی بے نیاز، سُہ چھُ خرچاوان. بُخاری منٛز چھُ رِوایت، اللہ پاک فرماوان یَنہٕ پٮ۪ٹھ مےٚ یہِ دُنیا بَنیو بہٕ چھُس تَنہٕ پٮ۪ٹھ بٲگراوان حظ. سُہ ہاو لَیلہِ وَن نہار، صُبحن تہِ تہٕ شامَن تہِ، راتَس تہِ دۄہَس آسان بٲگراوان. میٛانٮ۪ن خزانَن چھِ ٹھانٛڈ یَلَے، بہٕ چھُس بٲگراوان رات تہِ دۄہَس، اور تَمام مخلوٗق چھُس کھٮ۪وان تہٕ چٮ۪وان. فرموکھ میٛانٮ۪ن خزانَن آیہِ نہٕ ذرہ برابر تَنہٕ پٮ۪ٹھ کٔمی کینٛہہ. یہِ کٔمۍ سٕنٛز شان چھِ؟ وۄنۍ چھُ یِہوٚے شان بنٛد کَرنہٕ اِختِیار. اللہ پاک اوس خرچاوان وول، اللہ پاک چھُ غنی، اللہ پاک چھُ سخی، سخاوت کَرُن. حدیٖث منٛز چھُ ساروی کھۄتہٕ بوٚڑ سخی چھُ اللہ پاک. تَمہِ پَتہٕ فرمو سُم اَنا، فرمو رسول پاک صلی اللہ علیہ وسلم، اَمہِ پَتہٕ گوس بہٕ سُمبل علامہ. تَمہِ پَتہٕ گٔے میٛانہِ پَتہٕ گٔے یِم سخی، تِم گٔے علامہ، تِم گٔے مالدار. چھُ پَتہٕ ہور لاسٹَس نمبر حظ. گۄڈنیُک سخی فرمو اللہ پاکَن، بہٕ چھُس پانَے سخا سخی، میٛانہِ کھۄتہٕ بوٚڑ سخی چھُ، میٛانہِ پَتہٕ گوٚو حضرت رسول اکرم. پَتہٕ فرموکھ میٛٲنِس محبوٗب سٕنٛدۍ پَتہٕ گٔے ییٚمہِ اُمَتٕکۍ علما، یِم بٔڑۍ سخی چھِ نبی پاک علیہ صلاتُ وسلامَس پَتہٕ، پَتہٕ گٔے باقٕے حضرات حظ. تہٕ اِسلیے چھِ یہِ صِفت کٔمۍ سُنٛد چھُ؟ اللہ پاک سُنٛد. یِہوٚے زکات ییٚلہِ اِنسان خرٕچ کَران، یہِ کیٛاہ چھُ کَرُن؟ یہِ چھُ پَنُن مال کَران لُکَن پٮ۪ٹھ، غریٖبَس پٮ۪ٹھ، مِسکیٖنَن پٮ۪ٹھ. یہِ چھُ خۄداے سُنٛد یِہوٚے صِفت صِفت اِختِیار کَران حظ. تہٕ وۄنۍ ما گٔژھ یہِ عبادت آسٕنۍ؟ عبادت کیٛازِ بَنے؟ اَتھ منٛز ما چھِ عاجزی حظ، یہِ چھُ فخر، یہِ چھا کانٛہہ کٔمی حظ؟ اگر زکات دِی ما چھِ کانٛہہ عاجزی تہِ، کانٛہہ ذِلت ما چھِ حظ؟ فخرٕ سان چھُ اِنسان زکات رَٹُن، چھُ ذِلت حظ. تُہۍ آو میٛٲنۍ کَتھ سَمٕجھ حظ؟ اِسلیے ییٚلہِ زکات دِوان، یہِ چھَنہٕ کانٛہہ عاجزی کینٛہہ. معلوٗم سپدِ عبادتٕچ ڈِفنِشَن چھَنہٕ فِٹ گژھان. وۄنۍ کیٛازِ چھِ عبادت؟ اللہ پاک سُنٛد حُکُم چھُ. تُہۍ آو میٛون قسم. یِتھَے پٲٹھۍ باقٕے حج، اَتہِ تہِ کیٛاہ اِنسان کَران؟ اَتہِ تہِ چھُ مالو دولت خرٕچ کَران. اس لیے تِم چھِ عبادت مگر بِل واسطہٕ، خۄداے سُنٛد حُکُم چھُ. اگر نہٕ خۄداے سُنٛد حُکُم آسہِ ہا روزُن ہُنٛد کینٛہہ، اگر نہٕ خۄداے سُنٛد آسہِ ہا باقٕیَن یِمَن عامال حُکُم کینٛہہ، تیٚلہِ یِم عبادت بَنہِ ہن نہٕ. نٮ۪ماز منٛز چھِ عبادتٕچ ڈِفنِشَن گژھان فِٹ، یعنی اَصلی عبادت یۄس چھِ یہِ چھِ. اور حضرت تھانویو فرمو تَمام عبادات کَرِ اللہ پاکَن یَتھ نٮ۪مازِ منٛز جمع، تَمام عبادات، چاہے تِم بدنی عبادت ٲسِن یا مٲلی عبادت ٲسۍتَن، تِم جمادات کٔرۍتَن تِم عبادت یا نبادات کٔرۍتَن یا فرشتہٕ، تِم سارے تَمام کایناتچہِ عبادت آیَن اللہ پاکَن، تِم آنَکھ نٮ۪مازِ منٛز جمع، کیٛازِ یہِ چھِ بُنیٲدی عبادت چھِ. اِسلیے تَمام عبادت آیہِ کَتھ منٛز جمع کَرنہٕ؟ نٮ۪مازِ منٛز. مثلاً فرشتَن ہٕنٛز عبادت چھِ یَتھ منٛز جمع، بعدَن فرشتَن چھُ حُکُم تُہۍ چھُو بَس قیام کَرُن، تِم چھِ پوٗرٕ زِندگی قیامَس منٛزٕے. یہِ قیام آو کَتھ منٛز تھاونہٕ؟ نٮ۪مازِ منٛز. اَڑٮ۪ن فرشتَن آو حُکُم کَرنہٕ تُہۍ چھُو رُکوٗوٕے یوت کَرُن، تِم چھِنہٕ رُکوٗ پٮ۪ٹھ کھڑا کَلہٕ تُلان. ییٚمِس بَندَس کیٛاہ حُکُم کَرنہٕ؟ ژےٚ چھُے نٮ۪مازِ منٛز قیام تہِ کَرُن، ژےٚ چھُے اور کینٛہہ چھُ سجدَس منٛز. ییٚمِس آو حُکُم کَرنہٕ ژےٚ چھُے سجدٕ تہِ کَرُن، ژےٚ چھِ یِم چیٖز کَرنہِ. اور یَتھ منٛز چھِ باقٕے عبادت تہِ چھُپِتھ، یَتھ منٛز چھُ روزٕ تہِ، یَتھ منٛز چھِ زکات تہِ، یَتھ منٛز چھُ حج تہِ. کَتھ منٛز؟ نٮ۪مازِ. کِتھ پٲٹھۍ چھِ روزٕ؟ ییٚلہِ اِنسان اللہ اکبر کوٚر تقبیٖر تحریٖمہ، نہ کھیوٚن تہٕ نہ چیوٚن تہٕ نہ کَلام کَرُن، گٔیا حرام کِنہٕ کِہیٖنۍ نہٕ؟ کوٚت تامَتھ؟ یوٚتانۍ یہِ سلام پھِرِ. روزَن منٛز کیٛاہ چھُ؟ یُتھُے یہِ صُبحے سادِ گوٚو، أمِس چھُ کھیوٚن چیوٚن حرام. کوٚت تامَتھ؟ غروٗب آفتابَس تامَتھ. ییٚمِس تہِ چھُنہٕ تقبیٖر تحریٖمہ پٮ۪ٹھ برابر سلام تہ، کھیوٚن چیوٚن حرام، کۄس آیہِ یَتھ منٛز لَبنہٕ؟ روزَن ہٕنٛز عبادت آیا لَبنہٕ حظ؟ پَتہٕ چھِ زکات دِنۍ، توٚتانۍ یِنہٕ أمِس نٮ۪مازٕ، یوٚتانۍ یہِ پَنٕنۍ سَتٕر چھُپایہِ. اور سَترِ خٲطرٕ چھِ أمِس ضروٗری پَلو اَنٕنۍ، اور پَلوو خٲطرٕ چھِس پونٛسہٕ خرٕچ. کَمِچ عبادت آیہِ لَبنہٕ؟ زکاتٕچ عبادت آیہِ نہ لَبنہٕ حظ؟ یوٚتانۍ یہِ زکاتَس منٛز کیٛاہ چھُ؟ مال خرٕچ کَرُن. ییٚمہِ عبادتہٕ خٲطرٕ، نٮ۪مازِ ہِنٛدِ خٲطرٕ چھُ مےٚ ضروٗری مال خرٕچ کَرُن حظ. یوٚتانۍ یہِ مال خرٕچ کَرِ، توٚتانۍ سُنٛد بَدَن ہیٚکہِ نہٕ ڈٲمپِتھ پَنُن پان، أمِس چھُ یوٚتانۍ خرٕچ کَر. یہِ عبادت کَتھ منٛز آیہِ لَبنہٕ؟ نٮ۪مازِ منٛز. ییٚلہِ خٲج گژھُن کعبَتُ اللہ، تَتہِ کیٛاہ أمِس ضروٗری کعبَتُ اللہ گرُکھ کَرُن، تَتھ طواف ضروٗری چھُس نہ حظ؟ اَمہِ وَرٲے أمِس حج یی نہٕ. تہٕ ییٚمِس بَندَس کیٛاہ ووٚنُکھ؟ توٚتانۍ چٲنۍ نٮ۪ماز چھِ ادوٗری یوٚتانۍ ژٕ کعبَتُ اللہ کُن رُخ کَرٮ۪کھ حظ. ما یِیَس نٮ۪مازٕے حظ؟ کٔژ عبادت آیہِ؟ روزٕ تہِ آیہِ، زکات تہِ آو، تہٕ حج تہِ آو. کینٛہہ
مخلوق چھ عبادت کرن کھڑا اتھ پٹھ علماء فرمان کل چھ کرن کھڑا عبادت یم چھ کھڑا قیامت مز حس یم ساری چھ قیامت مز خدا سن عبادت کرن یمن کلین ہز عبادت آئی اور کی جانور چھ یم سجدہ کرت عبادت کرن صرف چھ یم باقی یم رینگن یم جانور چھ علماء فرمان یم گئی سجدہ کرت یم خدا سن عبادت یہ جانور ہز عبادت کت مز شامل کرن کی جانور چھ رکوس مز عبادت کرن یم چوپائے چھ یہ ساری عبادت آئی فرشتن ہز عبادت تہ باقی تمام عبادات تہ ات مز جمع کرن فرشتن ہز تمام عبادت آئی جمع کرن یم نبادات جمادات یم عبادت کرن تم ساری عبادت آئی جمع کرن اس لیے ونک یہ نماز چھ تس حیثیت تھاون دینس مز یس حیثیت انسان سندس بدنس مز کل چھ تھاون یمس نہ نماز تمس نہ اس لیے ون حضرت تھانیو دویم چیز علم پتہ چھ دویم چیز اس اصولی حیثیت شریعتس مز تھاون سہ گئی نماز اوا کو کت سمجھ حس کس چیز آئے پتہ فرموکھ ژور پانچم چیز ژورم چیز حس پتہ فرموکھ تریم چیز کم بولن کم مخالطت بولن کم یہ عبادت حس کم بولن اس ما حکم کرنا زیادہ بولنا سر اسا من حسن الاسلام المرء ترکہ ما لا یعنی اسلام گس مسلمانس تیلی مزین تو خوبصورت یل سو بے فضول فضول کلام تو فضول کامہ ترائے حس توتام سن اسلام مکمل گھن حسین تو جمیل گھن یوتھان یہ کم تو اس لیے فرمو کم بولن تو کم لکن ست میل جول تھون یوتا لکن ست میل جول زیادہ آسان یوتا لک انسان کلام کرن زیادہ تمہیں خطا گھن زیادہ من اکثر کلام ہو یمس انسان اکثر کلام آسان تم سن خطا تہ زیادہ آسان تو مین کس سمجھ حس یوتا کلام آس کم امس خطا تہ کمی اور یمن کلامن ما یلفظ من قول الا لدیہ رقیب عتید اس کلام انسان بولی پنہ زبان سی تک فرشت زہ فوراً تک ضبط نوان یہ قیام دہ پیش امس کرن یہ کلام اسا واقعی کلام کرنس لائقن کہین کلام ام کلام ذریعہ ماس فضول کلام یم اس تیت کلام یم ذریعہ امس بیس تکلیف واتنو حدیث من اک انسان چیزا عبادت کرن کر کر ووتی جنتس اخ بالش تہ قریب ابن ماجہ اس مقدمہ اس مز روایت اخ بالش تہ ووتی جنتس قریب یعنی مفسرین محدثین فرماون کہ بس امس مرنچ ٹٲر تہ گژھہ جنتس مز داخل بس پتہ چھ آخری زندگی مز آخری لمحاتن مز تیت کانہہ کلامہ کرن اس خدایس ناراض کرن وول چھ آسان یہ جنت نش دور گژھن اخ بالش جہنمس قریب گژھن کمہ ذریعہ اس لیے فرمو تریم چیز چھ کم بولن اور لکن سیت کم میل جول یوتاہ لکن سیت کم میل جول آس تیوتاہ چھنہ زیادہ امید تہ لکن سیت روزان اور بیس چیزا کم بیس متعلق چھنہ نہ زیادہ غٲبتی گژھن نہ چھ بیس متعلق زیادہ بدگمانی گژھن یوتاہ لکن سیت واسطہ چھ آسان تیوتاہ چھ انسانس چھنہ کت کورن تمس سر تمس لوگ نا ٹھیک کی یا کی گئیس تمس متعلق تو چھس پگہ پکڑ حس اس لیے تھان کلی حیثیت اسلامس مز کم بولن لکن سیت نہ زیادہ میل جول اس لیے اکثر رسول پاک علیہ السلام تنہا روزن حس تنہا رو حبی بہ الہی الخلا بخاری مز گۄڈنچی روایت مز حس حبی بہ الہی الخلا نبوت بروٹھا نبی پاک علیہ الصلوۃ والسلام خلوت نشینی محبوب کرن حدیث مز ان اللہ اذا احب عبدن اللہ پاک یل کانس بندس سے محبت چھ کرن حبب الیہ الخلا اللہ پاک تنس دلس مز خلوت محبت تراون سہ خلوت نشین بنان پہ سہ زیادہ لکن سن میل جول تھان یم سن اکابر چھ نا اولیاء ہاں خدا پن تعلق حاصل کورمت تمن چھ زیادہ لکن سن میل جول پسند او اکثر آسان تنہا او تی ملاقات ٹائم رٹن حس بیش تی برابر آسان لکھت کہ کن پہ کوتاہ یق ملاقات دون منٹن بیزی پانچن منٹن بیزی وقت ترو اس تنہا کی تمن تنہائی مزے واریاہ چیز حاصل اور بیش بہرحال اخ بنیادی وجہ سے لکھنا عارفین کہ انسان لکن سن میل جول تھائے زیادہ تو لکن ہند دل گنہج گڑت پانس تھی آسان انسانس لکن تھی آسان اور تم گنہک تم گڑت بیس سن دل قبول کرنا کیا کرن دل قبول کرن اس پہ نیکین اثرات دل قبول کرن اوے آؤ نا صحبت اہل اللہ فرض قرار دن کی تم سن اثرات رٹ بیاک انسان حدیث باقی مجھے مثال لکھت کہ اگر انسان فلانی جائے گھر تک اثرات ان سہ اتھے پہ یت نا انسان گھر تمک اثرات سہ انن تمک اثرات ضرور بھی ضرور انسانس دلس پہ پیان یل وی گناہ گار آس انسان بتھی بیاک آس بچور آس نا گناہ گار کی تو نیکوکار تھی زیادہ کی البتہ ہم سن عادات لارن امس ضرور حس دل قبول گھن کران یم چیز یا گھر انسانس تیت دل آسن کہ اس نا اثرات رٹ کی اس اثرات ترائے بیس پہ حس تو آو مین کس سمجھ بس تم اہل اللہ ہند دل حس یم اثرات رٹن چھن کی یم اثرات بہ ون تہ مثال حس روایتن مز ترمذی مز روایت یا مشکات شریفس مز روایت فرمان نبی پاک علیہ الصلاۃ والسلام ہر اکس انسانس دلس پہ امس زہ فرشت بہنا اخ اوس فرشت یم سائڈ بہنا بیاک اوس شیطان بہنا ہر اکس انسانس یم کیا کرن یم فرشت امس نیکی حکم کرن اور بیاک شیطان آسان اس امس برائی حکم کرن کیا کرن حس ہر اکس انسانس
شیطان تہِ بیٚہنٲیِتھ تہٕ فرشتہِ تہِ بیٚہنٲیِتھ. فرشت تٔمِس حُکُم دِوان ژٕ کَر نیکی, نیکی ہِنٛدۍ تقاضا چھُس ترٛاوان. اَوَے چھُ یُس یوٗتاہ اِنسان بُرٕ آسہِ تٔمِس چھُ کُنہِ ساتہٕ نیکی ہِنٛدۍ تقاض, اگر چھِ کَران چھُنہٕ کینٛہہ, مگر نیکی ہِنٛدۍ تقاض چھِ تٔمِس تہِ پٲدٕ گژھان. ہاے بہٕ چھُس نہٕ نٮ۪ماز پَران کینٛہہ, کُنہِ ساتہٕ چھُ وَنان سُہ تقاض چھِ أمِس پٲدٕ گژھان. اَصٕل کیٛاہ چھُ, یہِ چھُ أمِس ییٚتہِ زیٖر. اور کُنہِ ساتہٕ چھِ اِنسانَس بُرٲیی ہِنٛدۍ تقاض وۄتھان, یہِ کُس چھُ أمِس زیٖر دِوان, یہِ چھُ أمِس یہِ زیٖر دِوان حظ. کُنہِ ساتہٕ چھِ اِنسانَس کَشمَکَش گژھان حظ, کَشمَکَش کَشمَکَش کَتھ منٛز چھُ گژھان کہِ بہٕ کَرا یہِ کٲم کِنہٕ نہ کَرٕ, گۄناہ کَرا کِنہٕ نہ کَرٕ, نیکی کَرا کِنہٕ. علماء فرمان چھِ یِمَن کَشمَکَش اَندَر گژھان, یہِ چھِ أمِس دَپان نہ بہٕ دِمَس نہٕ گۄناہ کَرنہٕ کینٛہہ, بہٕ دِمَس نیکی کَرنہٕ. یہِ چھِ دَپان نہ گۄناہ نیکی نہٕ کینٛہہ, بہٕ دِمَس گۄناہ کَرنہٕ. اَوَے چھِ اَصلی کَشمَکَش کٕمَن آسان حظ, یِمَن دۄن آسان, یِمَن دۄن. گوٚو ہر أکِس اِنسانَس آو یہِ شیطان تہِ بیٚہناونہٕ تہٕ فرشتہٕ تہِ بیٚہناونہٕ, اَمِکۍ اَثرات چھُ اِنسان رَٹان. تۄہہِ مٲنۍ کَتھ سَمٕجھ حظ. وۄنۍ وَنہٕ برونٛٹھ کُنَتھ, پَتہٕ فرمو نبی پاک صلی اللہ علیہ وسلم فرمو سِوایے دۄن اِنسانَن آو نہٕ یہِ یَتھ کایناتَس منٛز شیطان بیٚہناونہٕ کینٛہہ. کٔژَن؟ دۄن فردَن. اَکھ حضرت عیسیٰ علیہ الصلوۃ والسلام, بیٚیہِ حضرت مریم علیہ الصلوۃ. أسۍ تِمو کوٚر دعا, اِنی اعوذ بِکَ وذُرِّیَّتَهَا مِنَ الشَّیْطَانِ الرَّجِیمِ, یا اللہ صاحب مےٚ تہِ محفوٗظ, بیٚیہِ تھاوُن میٛٲنۍ ذُرِّیَّت تہِ شیطان سٕنٛدِ شَرٕ نِش محفوٗظ. تِمَن آو نہٕ یہِ اثرات, یہِ چھا رِوایتَن منٛز, بَس زٕ اِنسان روٗدۍ محفوٗظ اَنہِ شیطان سٕنٛدِ شَرٕ نِش, یُس شیطان بیٚہناونہٕ نِش. اَکھ ٲس حضرت مریم علیہ الصلوۃ والسلام اور بیٚیہِ ٲس حضرت عیسیٰ علیہ الصلوۃ. صحابہ ؤتھۍ, عرض کوٚر حضرت کیٛاہ تُہٕنٛدِس مُبارک دِلَس منٛز تہِ آوا شیطان بیٚہناونہٕ, تُہٕنٛدِس مُبارک دِلَس منٛز تہِ آوا؟ غور سان بوزان, مےٚ چھُ یِہوے وَنُن اَصلی. فرمو آ بِلکُل, میٲنِس مُبارک قلبَس منٛز تہِ آو شیطان بیٚہناونہٕ. کیاہ بَناونہٕ؟ البتہ فرمُکھ میٲنۍ شیطان بَنیو مُسلمان. کیاہ بَنیو؟ مُسلمان حظ. کیازِ نبی پاکَس منٛز ایمانٕچ سۄ قوت ٲس حظ, سۄ قوت اَندَر اوس تیُتھ نورٲنی دِل کہِ شیطانن ہیٚکہِ نہٕ پَنٕنۍ اثرات اَتھ پٮ۪ٹھ مُرتب کٔرِتھ, بٔلکہِ أمۍ کٔر حضرت ہٕنٛدۍ مُبارک دِلٕکۍ اثرات قبوٗل حظ. فرمووُکھ تٔمۍ بدلو پَنٕنۍ ماہیت, تٔمۍ سٕنٛز حقیٖقت بدلے. سُہ کیاہ اوس کَران رِوایتَن منٛز چھُ, سُہ کَرِ ہے مےٚ گۄناہَن ہُنٛد حُکُم. شیطان سٕنٛز کٲم کیاہ چھِ؟ گۄناہَن ہُنٛد حُکُم کَرُن, گۄناہَن کُن مٲیِل کَرُن. فرمووُکھ ییٚلہِ مےٚ وۄنۍ پَنُن شیطان چھُ حُکُم کَران گۄناہَن ہُنٛد نہٕ کینٛہہ, سُہ چھُ مےٚ نیکی ہُنٛدُے حُکُم کَران حظ. کیازِ تٔمۍ سٕنٛز ماہیت گٔے مےٚ تبدیٖل. کَمہِ سۭتۍ؟ اَوَے ووٚن مےٚ کہِ اولیاہَن ہٕنٛدۍ دِل چھِنہٕ اَثر رَٹان کینٛہہ, تِم چھِ اَثر اَوَے آو حُکُم کَرنہٕ. کیٛاہ کٔرِو؟ کوٗنوٗ مَہ اَز صادِقیٖن, اے میانیو بَندو تُہۍ کٕمَن سۭتۍ گٔژھِو؟ صادِقیٖنَس سۭتۍ. تُہۍ چھُو واقعی دِل گۄناہ گار, مگر تُہُنٛد گۄناہَن ہٕنٛز گَرد کھَسہِ نہٕ ہُمَن کینٛہہ, تِم رَٹن نہٕ اَثر کینٛہہ, تِم ترٛایہِ نہٕ تُہۍ پَنٕنۍ اَثر. کیٛازِ تِمَن چھُ تیُتھ دِل آسان کہِ تِم چھِ اَثرات اَثرات چھِنہٕ قبوٗل کَران کینٛہہ. اِسلیے کٔژ چیٖز آیہِ حظ, کَم بولُن تہٕ کَم مِلُن. اِسلیے أسۍ نبی پاک علیہ وٕچھوکھ نہ یِم سٲری اولیا چھِ, تِم چھِ گۄڈنٮ۪تھ خلوت نشیٖن وَنان, پَتہٕ چھِ تِمَن حُکُم یِوان کہِ گٔژھِو گُلبُل عوامَس سۭتۍ وۄنۍ وۄنۍ کٔرِو تُہۍ خدمت. نبی پاک علیہ الصلوۃ والسلام ٲسۍ اَکثر کَتہِ روزان؟ گَرِ حِراس منٛز, دہ دۄہ, پنٛداہ دۄہ, ژَتجی دۄہ, مُسلسل ٲسۍ گژھان غارِ حِراس منٛز. کَران کیٛاہ ٲسۍ؟ عبادت خۄداے سٕنٛز. کِتھ پٲٹھۍ عبادت؟ مُفسِریٖن چھِ واریاہ مسلہٕ وَنان یا محدثیٖن کہِ یَکھ عبادت ٲسۍ کَران, یَکھ عبادت ٲسۍ. اَکثر محدثیٖن فرماوان تِہِنٛز عبادت ٲس نبوت برونٛٹھ, بَس خۄداے سٕنٛدِس کایناتَس منٛز غور و فِکر کَرُن. یِژٕے عبادت ٲسۍ نبی پاک علیہ الصلوۃ, کیٛازِ سورُے قوم اوس نہ بَٹکیومُت, کٲنٛسہِ اوس نہٕ خۄداے سُنٛد تعارُف کٕہٕنۍ اوس نہٕ. حدیٖث پاکَس منٛز چھِ اِنَّ اللہ یَنظُرُ اِلیٰ قُلوٗبِ بَنی آدَم, نبی پاک علیہ الصلوۃ والسلام تشریٖف آوری برونٛٹھ ترٛوو اللہ پاکَن تمام بنی آدمَن ہِنٛدٮ۪ن دِلَن کُن نظر. فَمَقَد عَرَبَہُمْ وَعَجَبَہُمْ, فرمووُکھ نظر کِتھ پٲٹھۍ ترٛووُکھ غضبانہ نظر حظ, یعنی شرارت ہوٚت وٕچھ اللہ پاکَن, کیٛازِ اَتہِ اوس نہٕ کٕہٕنۍ بَچومُت حظ ییٚمۍ سُنٛد دِل صحیح سالِم آسہِ ہا, ٹھیٖک آسہِ ہا. اِلا غیر اہل الکتاب, سِواے کیٛاہ چھِ اہل کِتاب ٲسۍ بَچیمٕتۍ, یِہِنٛدۍ دِل صحیح سالِم ٲسۍ, باقٕے ٲسۍ سٲری ختم. اَتہِ اوس نہٕ خٲر روٗزمٕژ, اَکھ گوٚو خٲر, بیٛاکھ گوٚو ذرا برابر تہِ اوس نہٕ خٲر دِلَن منٛز کینٛہہ, سٲری دِل ٲسۍ مۄردٕ گٔمٕتۍ. اِسلیے ترٛوو اللہ پاکَن غضبانہ نظر دُنیاہَس کُن, لُکَن کُن, تمام عربَس کُن تہِ تہٕ یعنی تمام کایناتَس کُن. اَتہِ اوس نہٕ خٲرٕے, اِلا غیر اہل الکتاب, ہوٚمُکھ کینٛہہ اہلِ کِتاب ٲسۍ, اور یِم پَنُن ایٖمان بَچاونہٕ خٲطرٕ پہاڑَن ہٕنٛز پناہ ٲس نِمٕژ حظ. اِسلیے اوس نہٕ خۄداے سُنٛد تعارُف, ٲسۍ نبی پاک علیہ السلام غارِ حِراس منٛز گژھان, کَران کیٛاہ ٲسۍ تَتہِ؟ بَس یِہوٚے غور و فِکِر, یَتھ کایِنات بَنہِ نہٕ پانَے کینٛہہ, یَتھ آسہِ کانٛہہ چَلاوَن وول, تہٕ بَس یِہوٚے عبادت ٲسۍ کَران حضرت رسول پاک. یوٚتام نہٕ وحی آیہِ نٲزِل کَرنہٕ, وۄنۍ یُتھُے وحی گٔے نٲزِل, پَتہٕ آو جبرائیل علیہ الصلوۃ والسلام, میٛانہِ محبوٗب وۄنۍ چھِ ژےٚ کۄس عبادت کَرٕنۍ, نِماز پٔرِو فلٲنی فلٲنی, یا یو المزمل قُم فانذر ربک فکبر, ؤتھِو حظ وۄنۍ حظ شۄنٛگُن یا رسول اللہ صلی اللہ علیہ وسلم, وۄنۍ کیٛاہ کٔرِو؟ قُم فانذر, وۄنۍ ؤتھِو, وۄنۍ کھوژنٲیِکھ تمام کایِنات خۄدایَس, ربک فکبر, بیٚیہِ کٔرِو پنٛنِس رۄب سٕنٛز وصیابک فطاہر, بیٚیہِ تھٲیِو پَنٕنۍ پَلو پاکو صاف, وَر رُج زَ فَہجُر, بیٚیہِ بَچٲیِو پَنُن پان تہِ تہٕ پَنٕنۍ باقٕے لُکھ تہِ بُتَن ہٕنٛز گنٛدگی نِش. بیٛاکھ کیٛاہ؟ یا یُوَل مُدَثِر کُمِل لَیلا اِلا قٔلیٖلا, وٕچھِو حظ میٛانہِ محبوٗب وۄنۍ لٔگِو تُہۍ راتَس نٮ۪ماز اَدا کَرنہِ. نبی پاک علیہ السلام فرمو مُسلِم شریٖفَس منٛز چھِ رِوایت, آو حضرت جبرائیل علیہ السلام, فرموکھ یارو سم یہِ بہٕ کَرٕ, تُہۍ تھٲیزیو نظر, تُہۍ تہِ کٔرۍزیو برابر تھی. کیٛاہ کوٚر؟ آو جبرائیل علیہ السلام, تِمو لوگ وضوٗ کَرُن,
رِوایتَن منٛز چھِ تفصیٖلَن سُہ رِوایت حظ لوگ تِمو وضوٗ کَرُن پَتہٕ ووٚنُم حضرت بہٕ لاگہٕ بہٕ گژھٕ برونٛٹھ کَنۍ اِقتِدا کَرٕ بہٕ تُہۍ کٔرۍ زیو مےٚ پٔتۍ کِنۍ کھڑا حظ یہِ بہٕ کَرٕ تُہۍ کٔرۍ زیو وضوٗ کوٚرُکھ کوٚر پَتہٕ حضرت رسول پاک علیہ صلاتُ وسلام تِتھَے پٲٹھۍ وضوٗ یِتھ پٲٹھۍ جبرائیٖلَن وضوٗ پَتہٕ پَرنو نٮ۪ماز حضرت جبرائیٖلَن گٔے پٔتۍ کِنۍ حضرت رسول پاک صلی اللہ علیہ وسلم کھڑا پٔر تِمو تِتھَے پٲٹھۍ نٮ۪ماز یِتھ پٲٹھۍ اورٕ آیہِ خدیجہ ٲس فرمو خدیجہ ٲس نہ گۄڈنِچ گَرواجِنۍ رضی اللہ تعالیٰ عنہا تَمہِ ساتہٕ ٲس سۄے یوت تَمہِ ساتہٕ ٲس نہٕ بدل کانٛہہ گَرواجِنۍ آیہِ فرمَس خدیجہ آز ہوو مےٚ جبرائیٖل اَکھ عبادت اَکھ یہِ بہٕ کَرٕ وۄنۍ کٔرۍ زِ اِتِبا حظ یہِ ہُتہِ کَرنٲے جبرائیٖلَن تی کَرنٲے نبی پاکَن ہُم پَنٕنۍ گَرواجِنۍ فرمو یہِ بہٕ کَرٕ تی کٔرۍ زِ کوٚر نبی پاک علیہ الصلوۃ والسلام وضوٗ آیہِ حضرت خدیجہ تہٕ کوٚر تِمو تہِ بے عینی اوس وۄنۍ پَرناوٕنۍ نٮ۪ماز سُہ گژھِ پٔتۍ کِنۍ وۄنۍ آو کَمیُک طٔریٖقہٕ آو نہٕ عبادتُک طٔریٖقہٕ چھُ گۄڈنِچ نٮ۪ماز یۄس جبرائیٖلَن چھِ ہٲمٕژ اور اِقتِدا چھِ کٔرمٕژ آز جبرائیٖلَن پَرنو نٮ۪ماز اور مُختدی ٲس حضرت رسول پاک گۄڈنِکۍ وضوٗ تہِ ہیٚچھنٲے حضرت جبرائیٖلَن اور نٮ۪ماز تہِ اوٚتانۍ ٲس نہٕ پَے کہِ عبادت کِتھ پٲٹھۍ چھِ کیٛازِ پَیی مہ اوسُس یِم باقٕے یِم کِتاب آسہٕ تِم آسہٕ سارے تِمَن ٲس نہٕ تحریٖف گٔمٕژ آسہٕ تِہِنٛز صحیح شکل تَمہِ دیٖنٕچ صحیح شکل صوٗرت ٲس نہٕ باقٕے کِہیٖنۍ حظ بَل ژیر گوٚو اَتھ منٛز چھُ وۄنۍ اَکھ کَم بولُن تہٕ کَم لُکَن سۭتۍ تعلُق تھاوُن حظ یوٗتاہ اِنسان لُکَن سۭتۍ کَم تعلُق تھایہِ تیٖتیٛاہ چھُ محفوٗظ یہِ گۄناہ نِش تیوٗتاہ چھَس نہٕ زیادٕ پریشٲنی نہ اور ژوٗرِم چیٖز فرمو حضرت تھانوی علیہ رحمہ فرمووُکھ مُراقب تہٕ محاسبہ کَرُن مُراقبہ مُراقب گوٚو پَنٕنۍ زِندگی سام ہیوٚن کیٛاہ ہیوٚن حظ یہِ چھُ حدیٖث پاکَس منٛز فرمووُکھ اے میٛانہِ اُمتِیو موٗتوٗ قبلان تہٕ موٗتوٗ تُہۍ ٲسۍزیو مَرَن مَرنہٕ برونٛٹھٕے یعنی پَنٕنہِ زِندگی منٛزٕے ٲسۍزیو تُہۍ یعنی تصوُر کٔرۍزیو بہٕ موٗدُس پَتہٕ ٲسۍزیو سورُے سُہ خیال اَنان مےٚ کیٛاہ کَرن قبرِ منٛز کِتھ پٲٹھۍ ترٛاوَن فِرِشتہٕ یِن تِم کیٛاہ سوال پِرٛژھن مےٚ اور پَتہٕ کَرن مےٚ محشر کِس مٲدانَس منٛز کھڑا موٗتوٗ قبلان تہٕ مٔرۍزیو مَرنہٕ یعنی دُنیاہَس منٛزٕے سوٗزیو مےٚ چھُ منقانہ یرزوٗ لِقاء ربِّہِ ییٚمِس اِنسانَس اُمید آسہِ سُہ کَرِ نہٕ گڑبڑ أسۍ اَکثر ٲسۍزیو یاد کَران کیٛاہ موت اُزکُرو حاضمِ لزا تُہۍ ٲسۍزیو سُہ چیٖز یاد کَران یُس تُہنٛدٮ۪ن شہوتَن ختم ژھٕنۍ کٔرِتھ فرمُکھ یعنی الموتَس سُہ گوٚو موتَس کثرت سان یاد یُس اِنسان کثرت سان موتَس یاد تھایہِ سُہ گڑبڑ کَرِ نہٕ کِہیٖنۍ بیٚیہِ گوٚو محاسبہ کَرُن محاسبہ گوٚو حِساب ہیوٚن پَنٕنہِ زِندگی پانَے حظ موٗتوٗ قبلان تموٗتوٗ مٔرِو تُہۍ مَرنہٕ برونٛٹھٕ وَ حاسِبوٗ قبلان تُہ حاسِبوٗ بیٚیہِ ہیٚیِو پَنٕنہِ زِندگی حِساب حِساب ہٮ۪نہٕ یعنی ییٚمہِ دۄہ تُہۍ حِساب ہٮ۪نہٕ ہیٚرِو تَمہِ برونٛٹھٕے تھٲیِو پَنٕنہِ زِندگی حِساب یہِ سونٛچہِ کالچَن اَکھ وٕچھِ مےٚ کیٛاہ بَنہِ تَتہِ مےٚ چھُ خۄدایَس برونٛہہ کَنہِ کھڑا گژھُن پَنٕنۍ زِندگی چھَم بیٚیہِ وَنہِ کہِ مےٚ کیٛاہ چھُ کوٚرمُت اللہ پاک پرٛژھ میٛانہِ بنٛدٕ چٔشمہٕ دِتمٕے دِل دِتمٕے یِم زِندگی دِژمٕے جوٲنی دِژمٕے وَن ژٕ اَتھ کیٛاہ کوٚرُتھ حظ یہِ کَرِ حِساب کہِ مےٚ کیٛاہ چھُ کوٚرمُت تہٕ بہٕ کیٛاہ ہیٚکہٕ تَتھ جواب مُختصرَن حظ مُراقبہ اور محاسبہ کٔژ چیٖز آیہِ یِہوٚے ژور چیٖز پوٗنٛژِم چیٖز فرمو حضرت تھانوی علیہ رحمو توبہ تہٕ اِستغفار کَرُن کیٛاہ کَرُن پرٛٮ۪تھ دۄہ توبہٕ تہٕ اِستغفار کَرُن رِوایتَن منٛز چھُ نبی پاک علیہ السلامَس أکِس مجلِس منٛز کٔژ لَٹہِ کَران سبعیٖنا مَرَّتَن او مِئَتا مَرَّات سَتہِ لَٹہِ یا ہَتہِ لَٹہِ ٲسۍ توبہٕ کَران أکِس مجلِس منٛز اِسلیے فرمووُکھ تُہۍ ٲسۍزیو توبہ اِستغفار یعنی خۄدایَس معٲفی منٛگٕنۍ حظ چاہے گٔژھِنۍ کینٛہہ یا نہ گٔژھِنۍ اِسلیے ٲسۍزیو معٲفی منٛگَن حظ یِم پانٛژھ چیٖز گۄڈنیُک چیٖز علم تہٕ صحبتِ علما دوٚیِم چیٖز پنٛجہِ وقتہٕ نِمازَن ہٕنٛز پابنٛدی ترٛیٚیِم چیٖز کَم بولُن اور کَم لُکَن سۭتۍ تعلُقات تھاوٕنۍ ژوٗرِم چیٖز مُراقب تہٕ محاسب کَرُن پوٗنٛژِم چیٖز اِستِغفار کَرُن یا توبہٕ تہٕ اِستِغفار خۄدایَس معٲفی منٛگٕنۍ پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ یِم گٔے اصوٗلی یِم معروٗفاتو منٛز اصوٗلی حظ چھِ أسۍ تھاوان حضرت تھانی فرمان اگر یِم چیٖز سانہِ زِندگی منٛز یِن اِنشاء اللہ تَمام نیکی یِن سانہِ زِندگی منٛز مگر شرط کیٛاہ چھِ یِمَن چیٖزَن پٮ۪ٹھ پابنٛدی سان ڈَٹُن حظ پابنٛدی سان علم تہِ حٲصِل کَرُن اگر نہٕ کٲنٛسہِ چھُ آز ہیٚکہِ کٲنٛسہِ عالمَس نِش گٔژھِتھ چھُنہ مسلہٕ حظ یا کٲنٛسہِ عالمَس وَن بہٕ کۄس کِتاب پَرٕ مےٚ حظ چھِ نٮ۪مازِ مُتعلِق مسٲیِل معلوٗم کَرُن بہٕ حظ بہٕ کۄس کِتاب پَرٕ سُہ وَنٮ۪س کۄس کِتاب گژھی ژےٚ آسان حظ مسٲیِلَن ہٕنٛز کِتاب فَلٲنی کِتاب سُہ وَنٮ۪س حظ علمہٕ خٲطرٕ کُس کِتاب پَرِ اِنسان اِصلاح خٲطرٕ کُس کِتاب پَرِ حضرت تھانوی سٕنٛز چھِ اَکھ کِتاب حظ اِصلاحی نِصاب سُہ گژھِ اِنسان تھاوان گژھِ گَرِ تھاوُن سۄ گژھِ اِصلاحی نِصاب چھُ واریاہ کِتاب تعلیٖم الدیٖن چھِ اغلاط العوام چھِ یِم کِتاب گژھِ اِنسان تھاوُن یِم گژھن اَمہِ سۭتۍ چھِ اِنسانَس وٕچھان کہِ دیٖن کیٛاہ گوٚو اخلاق کیٛاہ گٔے شریعت کیٛاہ گوٚو سُنت کیٛاہ گوٚو فَلٲنی چیٖز علم دوٚیِم چیٖز صحبتِ بیٚیہِ وَنہٕ بہٕ حظ ترٛیٚیِم چیٖز پنٛجہِ وقتہٕ نٮ۪ماز ہٕنٛز پابنٛدی دوٚیِم چیٖز ترٛیٚیِم چیٖز کَم بولُن اور کَم لُکَن سۭتۍ تعلُقات ژوٗرِم چیٖز مُراقب تہٕ محاسب کَرُن اور پوٗنٛژِم چیٖز توبہٕ تہٕ اِستِغفار اور یِم گۄناہَن منٛز کُلی حظ چھِ اَسہِ تھاوُن بَس دۄن مِنٹَن منٛز وَنو سورُے حظ یِم کُلی حظ چھِ گۄناہَن منٛز تھاوٕنۍ تَمہِ منٛز گوٚو گۄڈنیُک گۄناہ غٲبت کَرٕنۍ حظ یُس اِنسان غٲبتَس منٛز ووٚتھ سُہ ہیٚکہِ تَمام گۄناہ پَتہٕ کٔرِتھ حظ غٲبت الغیبت اشد من الزنا صاحب الغیبت صاحب الزنا یتوبو و صاحب الغیبت لا یتوب فرموو کہِ غٲبت چھِ زنا کھۄتہٕ تہِ بدتر گۄناہ
اس لیے کہ ییٚلہِ زِنا وول زِنا چھُ کَران سُہ چھُ کُنہِ ساتہٕ تٲیِم شرمِنٛد گوٚو اللہ پاک چھُس معاف کَران فیتوب اللہ سُہ کَرِ خۄدا صٲبَس ہیٚکہِ معٲفی اللہ پاک کَرِ تٔمِس اور غٲبت کَرَن وول چھُنہٕ نٲدِم تہٕ شرمِنٛد گژھان یہِ چھُنہٕ ماننٕے بِلکُل یہِ چھُنہٕ مانان اَتھ گۄنہٕے گۄڈنٮ۪تھ پَتہٕ کَر کَرِ توبہٕ حظ بٔلکہِ أسۍ چھِ ییٚلہِ غٲبت کَرو کٲنٛسہِ ہِنٛز پَتہٕ کیٛاہ چھِ أسۍ وَنان دَپان حظ مےٚ کٔر نہٕ غٲبت بہٕ وَنَس یہِ کیٛاہ حظ چھِ وَنان دَپان مےٚ کیٛاہ غٲبت کٔر سا بہٕ وَنَس یہِ برونٛٹھ کَنہِ علما فرماوان کہِ یُس اِنسان غٲبت کٔرِتھ یہِ وَنہِ کیٛاہ مےٚ کٔر سا غٲبت بہٕ ہٮ۪کَس یہِ فرمووُکھ وۄنۍ گٔے نہٕ یہِ غٲبتٕے یوت کینٛہہ اَندیش یہِ بَنیو کٲفِر اَمہِ لفظ ذٔریعہٕ حظ کَمہِ لفظ ذٔریعہٕ حظ اَسہِ ما چھِ پَیی حظ کیٛازِ غٲبت کیٛاہ چھُ اَکھ صحابی رسول پاک صلی اللہ علیہ وسلم عرض کوٚرُن یار سُنٛد غٲبت کَتھ چھِ وَنان فرموس ذِکر اخاقا پنٛنِس بٲے سُنٛد تذکِر کَرُن تَنہِ موٗجوٗدگی منٛز نہٕ کینٛہہ غٲر موٗجوٗدگی منٛز بٲے سُنٛد تذکِر کَرُن تَنہِ غٲر موٗجوٗدگی منٛز یعنی مُسلمان بٲے سُنٛد یعنی کٲنٛسہِ ہُنٛد تہِ یُس تٔمِس پَسنٛد آسہِ نہٕ کینٛہہ فرمو حضرت وَ اِن کانہ فیٖہِ اگر سُہ چیٖز تٔمِس منٛز ٲس یۄس مےٚ کَتھ تٔمِس مُتعلِق بیان کٔر اگر سۄ تٔمِس منٛز واقعٕے سۄ کَتھ ٲس حضرت کیٛاہ یہِ چھا غٲبت فرموُکھ فقط اِغتب دہ دوٚپُس یِہوٚے گٔے غٲبت اگر نہٕ تٔمِس منٛز سُہ چیٖز چھُ کینٛہہ یُس سُہ بیان تٔمِس مُتعلِق تیٚلہِ کیٛاہ گوٚو فرموُس تیٚلہِ لَگو تُہمَت تٔمِس بٲیِس پٮ۪ٹھ اور یہِ چھُ غٲبتہٕ کھۄتہٕ تہِ بدتریٖن گۄناہ کٲنٛسہِ پٮ۪ٹھ تُہمَت لگاوٕنۍ غٲبت کیٛاہ گٔے کٲنٛسہِ اِنسانَس منٛز یُس چیٖز اوس تَہنٛدِ غٲر موٗجوٗدگی منٛز سُہ وَنُن تٔمِس آسہِ نہٕ سُہ پَسنٛد تعٲریٖف ہٮ۪کو کٲنٛسہِ کٔرِتھ مگر زیادٕ گژھِ نہٕ اِنسان کٲنٛسہِ ہُنٛد تعٲریٖف تہِ کَرُن اَتھ منٛز کیٛاہ حٲصِل چھِ حظ اَسہِ چھُنہٕ حُکُم آمُت نہ کٲنٛسہِ مذمتٕے کَرٕنۍ نہ کٲنٛسہِ تعٲریٖفٕے کَرٕنۍ تُہۍ آو میٛانہِ کَتھ سَمٕجھ حظ کَرُن کیٛاہ چھُ بَس خۄداے سٕنٛز عبادت ییٖتِس کالَس أسۍ کٲنٛسہِ ہِنٛدۍ حمد تہٕ ثنا لاگو بیان کَرٕنۍ تیٖتِس کالَس چھُنہ بہتر دروٗد پاک پَرو حظ حمد و ثنا کَرو خۄداے سٕنٛز بیان تسبیحات پَرو اَسہِ ما چھُ حُکُم کہِ ژٕ وٕچھزَن کٔمِس منٛز کیٛاہ ہُمۍ سُہ چھُ اُشالُن أمۍ سٕنٛز مرتب چھُ اُشالُن تہٕ یہِ چھُنہٕ اَسہِ حُکُم کینٛہہ أسۍ چھِنہ بیٚہوان کانٛہہ لوٚگ کانٛہہ اِنسان اَکھ خۄش حظ تہٕ لٲگِس تٔمۍ سٕنٛز گٲنٛٹَس گٲنٛٹَس تٔمۍ سٕنٛز مجلِس جَماونہِ حظ تٔمۍ سٕنٛز تعٲریٖف تٔمۍ سٕنٛز ماسِن بیان کَرٕنۍ یہِ کیُتھ چھُ تہٕ گوٚوُس دۄیہِ ترٛیٚیہِ دۄہہِ بعد تٔمِس سۭتۍ کینٛہہ گڑبڑ تہٕ بَس لوگُن تٔمسٕے اِسلیے نہ چھُ بہتر تٔمۍ سُنٛد ہم حظ یہِ صنہٕے بیان کَرٕنۍ نہ چھُ بہتر تٔمۍ سٕنٛز غٲبتھٕے کَرٕنۍ اَسہِ آو حُکُم خۄداے سٕنٛز عبادت کَرٕنۍ یہِ نہٕ کینٛہہ کہِ تُہۍ لٲگِو کٲنٛسہِ ہِنٛز اور یہِ تہِ چھُ گۄنہٕے وارٕ بوٗزِو وۄرسَن حظ أسۍ چھِنہٕ آسان کُنہِ ساتہٕ چھُنہٕ کانٛہہ اِنسان وٕچھان حظ لٲگۍ أسۍ تعٲریٖفَن پٮ۪ٹھ تعٲریٖف کَرٕنۍ تعٲریٖفَن پٮ۪ٹھ اگر نہٕ واقعٕے سۄ تعٲریٖفَن لایق اوس کینٛہہ تہٕ یہِ تہِ چھُ گۄنہٕے حظ تعٲریٖف کَرو مگر تٔمِس منٛز گژھِ نہ تِم چیٖز آسٕنۍ حظ فَلٲنی فَلٲنۍ یہِ گٔے بیٚیِس پٮ۪ٹھ بہرحال یہِ چھُ خیانت حظ بہرحال أسۍ وَنو پَنُن حال اَسہِ تہِ چھُ واریاہ وَنان حظ ہے فَلٲنی لیکھان چھِ غٲر عالمَن چھِ لیکھان یہِ گوٚو علامَے زمانہ یہِ گوٚو اَلہ مولانا خبر کیٚنٛہہ یہِ چھُ ناجٲیز لیکھُن حظ یہِ کٔمۍ کوٚر حظ یہِ کوٚر عوامَن کیٛازِ سُہ گوٚو گلوٗ تعٲریٖفَن منٛز تٔمِس گُروٗ کَرُن لوگُن تٔمِس لیکھُن حظ یہِ چھِ ڈِگری اَکھ حظ تُہۍ آو میٛانہِ قٕسمٕچ مولانا یہِ چھِ ڈِگری اَکھ مُفتی صٲب یہِ چھُ ڈِگری اَکھ حظ محدِس یہِ چھُ تُہۍ آو مےٚ شیخ الحدیٖث یہِ چھُ اَکھ منصب اَکھ حظ یوٚتانۍ نہٕ اِنسان اَتھ منصبَس پٮ۪ٹھ آسہِ کینٛہہ توٚتانۍ ما لیکھِ حظ باسان کٲنٛسہِ اِنسانَن چھُنہٕ عالمیت کٔرمٕژٕے تٔمِس ما ہٮ۪کو مولانا لیکھِتھ حظ اگر نہٕ أمۍ لیوٚکھ یہِ کیٛاہ کوٚر أمۍ حظ خیانت کَرُن حظ اور اَمہِ خیانتُک چھُس پَگاہ قیامتُک دۄہ جواب واریاہ کٔشیٖرِ منٛز چھِ واریاہَن مولوٗم لیکھنہِ پانَے مولانا حظ بہٕ چھُس نہٕ کٲنٛسہِ ہِنٛز بہرحال غٲبت کَران کینٛہہ یا بہٕ چھُس نہٕ کٲنٛسہِ بہٕ چھُس اِسلام وَنان تۄہہِ حظ کہِ ضروٗری چھُنہٕ کینٛہہ یہِ گوٚو نہ ہنٛگ تِمَن کٲنٛسہِ مُتعلِق حظ مےٚ مُتعلِق وَنہِ کانٛہہ خبر فَلٲنی صٲب چھُ فَلٲنی صٲب چھُ حظ اگر نہٕ مےٚ مُتعلِق سُہ چیٖز بہٕ منٛز اوس سُہ چیٖز حظ مُجرِم چھا کِنہٕ کِہیٖنۍ نہٕ حظ اَسہِ ما چھُ حُکُم کینٛہہ ژٕ اُچھالُن کانٛہہ حظ ییٚمِس یہِ منصب چھُ تٔمِس چھُ منصب نہ چھُ بۄنہٕ جُکاوُن نہ چھُ بَڑاوُن سُہ بِچور ییٚمِس یہِ منصب چھُ کانٛہہ چھُ وَنان مُفتی صٲب حظ بہٕ چھُسٕے نہٕ مُفتی صٲب مےٚ کیٛازِ لیکھن مُفتی صٲب حظ تۄہہِ آو میٛانہِ کَتھ سَمٕجھ حظ مولانا رحمتہ اللہ صٲب چھُنہ حظ دامت برکاتہ اللہ پَکنٮ۪کھ عُمرِ طویٖلت حظ تِمو چھُنہٕ اِفتا کوٚرمُت یعنی مُفتی کورُس چھُنہٕ تِمو کوٚرمُت کینٛہہ وٕچھو حظ یعنی اِنسانَس گژھِ آسُن مرتبُک خیال گژھِ اِنسانَس آسُن حظ مےٚ گژھِ کانٛہہ اُچھالُن تہٕ اَمہِ سۭتۍ گژھِ نہٕ اِنسان خۄش گژھُن کِہیٖنۍ تہِ اِسلیے چھِ تِمَن علماہَن تہِ گُزٲرِش یِمَن لیکھان چھِ پارل ہنٛگ تہٕ مگر یِمَن سا وَرٲے یہِ گوٚو اُمَتَس دۄنٛکھ دیُن حظ اگر تِمَن تانۍ یہِ کَتھ چھِ واتان کہِ مےٚ منٛز چھُنہٕ یہِ منصب کینٛہہ اور پَتہٕ چھِ لیکھان تٔمِس تِم حظ تٔمِس چھُ فوراً ہَٹاوُن سُہ تٔمِس چھُ فوراً اعلان کَرُن کہِ بہٕ چھُس نہٕ اَمہِ منصبُک نفر کینٛہہ مےٚ چھُنہٕ یہِ منصب حٲصِل کینٛہہ اگر سُہ تہِ اوس رٲچھ بَل تیٚلہِ چھُ گۄناہَس منٛز سُہ تہِ شریٖک حظ بہرحال بہٕ اوسُس عرض کَران حضرت مولوی صٲبَس لیوٚکھ کٔمۍ تام مُفتی حظ کیٛاہ لیوٚکھ حظ ما چھُ مُفتی البتہ بَڑیو اقابِرو منٛز چھِ اللہ پاکَن چھَس تھٔر شان عطا کٔرمٕژ حضرت مولوی صٲبَن کوٚر اخبارَس منٛز فرمو فَلٲنی ہَن لیوٚکھ مےٚ مُفتی بہٕ چھُس نہٕ مُفتی کینٛہہ بہٕ چھُس خٲلی مولوی حظ اِنسانَن منصبُک خیال لُکَن چھُنہ دۄنٛکھ لَگان حظ مطلب بہٕ چھُس وَنان کیٛاہ مولوی ٲسۍتَن کانٛہہ ٲسۍتَن پنٛنہِ منصبُک خیال عوامَس تہِ پَزِ کَڑُن ییٚمِس یہِ مرتب آسہِ حافِظ صٲب آسہِ أمِس وَنو حافِظ صٲبٕے حظ عٲلِم صٲب وَنہوس نہٕ کانٛہہ آسہِ نہٕ حافِظ صٲب أمِس وَنو نہٕ زورٕے حافِظ صٲب پَتہٕ لوٚگ اُمَتَس أمِس دۄنٛکھٕ دِ حظ کانٛہہ چھُ بِچور تھاوان دٲر أنِن بِچور ٹوپیا ووپا وَنیس مولوی صٲب تہٕ پَتہٕ اگر تٔمِس غلطی گٔے دوٚپُکھ ہے یِم سٲری مولوی چھِ خراب حظ یہِ کَمہِ سۭتۍ گٔے یہِ کوتاہ ہی چاندِ أمِس مولوی وَننہٕ سۭتۍ حظ
یہ اس بچور مولوی صاحب کی چل لگو تمہیں ٹائٹل حس لکو دوں یہ مولوی صاحب شاید وی گئی ام سی بچرس عوامس گئی غلطی تو گئی سر علماء طبقے گو خراب حس لج تحمد سارے تہ آو مین قسم اس لیے اگر اس منصبک ہر اکس خیال تھو تیل گھس نس پہ لگنے تحمت کی تیل گھس طبقہ خراب کی حس پنہ منصبک تانے خیال تھون اور بیس سن منصبک تیال نہ سہ گھٹا نہ سہ اڑ کڑھ بچار عالمیت کرمت تمہیں تمہن لکھ کر ہے یہ کت گو امس کیا پائے یم نمت تمس اچھل بہت طبقہ اتن تس بہت سارے کران گزارش اس یم طبقہ آس اور یمس یہ منصب آس تمس ون اس اکس پتم لٹ اکس بڑس پنس عالم دینس نش من بوڑ عالم دین تم کور اکس فریق مخالف سن تذکر اکس عالم سن تی کہین تہ آو مین قسم بہت بیس کی پن ساتھی مے تمس تم سن ناؤ بہ من چھوس پان حس تم ون تمس تیت ادب سان ناؤ نت برحال وچان آج کہ ہم پگڑی اچھالو یم سن پگڑی اچھالو تی کہین تم ون مولانا فلانی فلانی صاحب حس حالانکہ سہ گزریومت تہند منہ اتن اور فریق مخ تم آپ کی غلطی تم یعنی کتابن من مولوی صاحب فرمو کہ یہ غلطی اس امس مگر ناؤ ہوت پتہ فرمو حضرت فرمو کہ ہر اکس امس مرتب آس تہ مرتب سان تمس ناؤ ہوں حس اگر تمس یم کوتاہی یم کرو نس تسلیم کیا تم سن شان تہ گٹاؤ نا یل انسانس یہ چیز آس پتہ گھس عوام سن سہ اختلاف نت یم مے بہت یم مسلک تو بہ گٹاؤ ہم مسلک کن علماء شان یہ ہم مسلک آس کان نفر سہ گٹائے مین علماء شان یہ بہتر یمس یہ منصب آس تمس سہ منصب ہاں اختلافی رائے یہ برحق حس مگر یہ ما ہو کر بیس شان گٹاؤ یہ مجرم انسان تیل حس اختلافی رائے برحق مگر بیس شان گٹاؤ بیس لان تان کر بیس مرتبہ گٹاؤن یہ بہتر کی گڈن چیز کیا فون غیبت کریں غیبت مجھے مسلک یہ اعتبار غیبت حس مثلاً مے مسلک ون حس مے کیا بہ کر پنس مسلکس پہ عمل وی کیا مے گوت حس بہت یسان بہ گوس دیندار ون اتھ دینداری مجھے بہت خبر کتان آسان غبت دین کس لباسس مجھے بہت خبر کتان پگڑی یہ گھس نا سیر گو تر منٹ بیو جلدی جلدی حس بیا فون ظلم کرو چاہے سہ مالی ظلم استن یا جانی ظلم استن حس چھنا کہ مال اعتبار کس کان ظلم کرنس کس جانس چوب دتنس لکھ کڑنس غبت کرنس بدل کی گو ظلم کرنس تریم چیز تکبر کر تکبر گو پن پان بوڑ سمجھ انسان گھس پن پان بوڑ سمجھ مے کیا سستی چھس انسان بن پگہ مے ست مز بنس امس نیری نیس اس بزرگ فرمان فرمو اس کیا سن ابتدا اخ ناپاک قطر اور سن انتہا قبرین کمین ہن غذا اور ونکس اس ونکس دنیا زندگی من یہ اکس غلازتس درمیان اس مزہ نا یور ماز یور تاز مزہ غلاز تیت بھرت وی فخر کر اس لیے گھس انسان تکبر کرن اس یوتھ نیس تو بن اللہ پاک تمس بلندی عطا اور اس یوتھ بوڑھ بنو اللہ پاک تمس مرتب ثن گٹائی بیا گو شرارت کریں بلا وجہ شرارت کریں شرارت مطلوب مگر اس شریعت وت تھم یہ صحیح شرارت کریں ہر اکس پہ گھر واجن پہ مالس ماج پہ بچن پہ شرارت شریعت شرارت دزمت اللہ پاک نے وریت کرم سنس جسم من شرارت حس غسہ نعمت مگر کتن اتن یہ استعمال شریعت تھو یہ اندر اس بھرت مگر امی استعمال طریقہ ون کتن یہ استعمال کریں کتن استعمال کریں کن یہ کران بلا وجہ استعمال حس اس لیے نبی پاک نے فرمو من قزم غیزن وہ یقدر ان ينفذه اس انسان شرارت چی سہ آس قدرت تھو تک شرارتس نافذ کریں حس مثلاً کانس کور امس متعلق کی کوتاہی تو امس کھو شرارت امس پہ یہ ہے پن شرارت امس پہ نافذ تک تہ آؤ مینس لائت ہس بدل کی ہس کر تم باوجود ستو نمس کی خاموش رود یہ شرارت چین حدیث من من قزم غیزن وہ یقدر ان ينفذه تمس کیا دمو جنت کس کنارس پہ دس مکان بنائیت نبی فون بس گارنٹی سان دن اس لیے گھس انسان بلا وجہ شرارت کرن کہین یہ بہرحال تم گناہ یہ باقین گناہ مجھ مبتلا انسانس کران بے فرما حضرت تھانو غیر محرم مستورات ست کن تہ قسم علاقہ تاؤن حس یعنی کن تہ قسم تعلق تاؤن تمہن ست بولن تمہن ست کلام کرن تمہن کن وچن یہ گو حصولی حیثیت اس شریعت من تاؤن چھ گنہوک حس یہ گناہ مت واریاہن گناہن ہند درواز کیا فرمو غیر محرم مستورات ست کن تہ قسم علاقہ تاؤن اگو تعلقات تھو حضرت فرمو تعلقات کی کن تہ قسم تعلق بول ذریعہ وچھنے ذریعہ فون ذریعہ کن تہ قسم تعلق فرمو یہ حرام اور یہ خبر کتان گنہانس وت کھولان بیاہ فرم مشتبہ کھین چین کھیون مشتبہ حرام نا کی مشتبہ یت پہ شب آس حلال ہے کہ نا دا ہو سہ ترو حدیث مز ترو سہ یل ات قریب تم گھو بیا گو حرام کھیون حس یہ دشوی کام نش بچن اخ مشتبہ کھین چین نش تیا گو حرام نش تاکید یہ آمت کہ ات قریب گھن کی فرمو اس انسان حرام کھی اور پتہ یمس انسان سن جسم بڑھو تو پلو
کَمہِ سۭتۍ؟ کانت نارو اولا بِہا، ووٚنمُکھ نارِ جہنم سٕے لایق چھُ سُہ جِسم، جنتس منٛز گژھِ نہٕ کینٛہہ. یِم تھٲیِکھ اصوٗلی حیثیت یِم گۄناہ چھِ، اگر اِنسان یِمو شیو گۄناہو نِش بَچو، ووٚنمُکھ سارنٕے گۄناہو نِش بَچُن گژھِ أمِس سہل تہٕ بیٚیہِ دۄہرو جلدی جلدی حظ. گۄڈنیُک چیٖز غٲبت کَرٕنۍ، دوٚیِم چیٖز ظُلُم کَرُن، ترٛیٚیِم چیٖز ہاں تکبر کَرُن، ژوٗرِم چیٖز شرارت کَرٕنۍ، پوٗنٛژِم چیٖز غٲرم محرم سُنٛد مستوٗران سُنٛد کُنہِ تہِ قٕسمُک تعلُق تھاوُن، اور شیٚیِم چیٖز حرام کھیوٚن یا مُشتبہ لُقمہٕ اِستعمال. اللہ پاک دِنۍ سارنٕے اَسہِ یِمَن چیٖزَن پٮ۪ٹھ عمل کَرنُک توفیٖق. آمیٖن وَصلی اللہ تعالیٰ علیہ خلق محمد.